السلام علیکم ناظرین، live phone in programme doctor آن لاینس منٛز تُہُنٛد وژھِ وٲنجہِ پُرخلوص تہٕ پُرجوش استقبال۔ تہٕ از روزٕ بہٕ تۄہہِ سۭتۍ تُہنٛز میزبان لُبنہ مہراج۔ ناظرین، وۄمید یِہے زِ تُہۍ سٲری ٲسِو بخیر و عافیت تہٕ دعا کران اللہ تعالیٰ تھٲوِن تۄہہِ تہٕ أسۍ سارنٕے ہمیشہِ بصحت و سلامت۔ آمین یا رب العالمین۔ ناظرین، چونکہ صحت کِس یتھ ہفتہٕ وار پروگرامس منٛز چھِ أسۍ ہر وِزِ صحتہٕ رٔنٛگۍ مُختٔلِف موضوعاتن پٮ۪ٹھ کتھ باتھ کران تہٕ تۄہہِ تام سُہ مشورٕ واتناوان یُس زن ہر رنٛگ معتبر چھُ آسان۔ أزکِس یتھ صحت کِس پروگرامس منٛز کرو پننِس مہمانس نِش یہِ زاننٕچ کوٗشش زِ ہوہُک صاف آسُن کوٗتاہ ضروٗری چھُ سانہِ صحت مند زندگی باپتھ تہٕ ہوہٕچ آلودگی کِتھ کٔنۍ چھےٚ سانہِ زندگی مُتٲثر کران۔ یِمن سارنٕے کتھن کڑو پھُٹ پننِس خاص ایکسپرٹس سۭتۍ۔ سٲنِس یہِ گیسٹ ایکسپرٹ چھِ جناب ڈاکٹر پیرزادہ ذاکر حسین صٲب، یِم زن senior consultant air quality management, indoor outdoor air quality engineering, environmental health and control of pollutants چھِ۔ ناظرین، بِفور کتھ باتھ ہُنٛد سلسلہٕ کرو أسۍ شروع، تۄہہِ پوٚو ژٮ۪تس زِ یہِ چھُ فون اِن پروگرام۔ پروگرامس دوران چھِ أسۍ لگاتار تُہنٛدٮ۪ن فون کالن ہُنٛد انتظار روزان۔ وۄنۍ گٔے ییٚتہِ یِہے گُزٲرِش زِ ییٚلہِ تہِ تُہۍ پروگرامس منٛز شرکت کٔرِو، پروگرامس منٛز کال کٔرِو، پننہِ ٹی وی سیٹُک والیوم تھٲیِو کم، سوال پرٛژھِو مختصر الفاظن منٛز تہٕ أزکِسٕے موضوعس پٮ۪ٹھ۔ ؤلِو ناظرین، استقبال کرو جناب ڈاکٹر پیرزادہ ذاکر حسین صٲبس۔ السلام علیکم ڈاکٹر صاحب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ڈاکٹر صاحب، خیر مقدم پروگرامس منٛز۔ شکریہ، جزاک اللہ۔ ڈاکٹر صاحب، شروعاتس منٛز کرو تۄہہِ نِش یِہے زاننٕچ کوٗشش زِ ہوہٕچ کالٹی کۭژاہ امپارٹنٹ چھےٚ سانہِ صحتہٕ باپتھ تہٕ کنٹامنیٹڈ ایئر یتھ زن أسۍ ونان چھِ، یہِ کیٛاہ گوٚو، اتھ پٮ۪ٹھ کٔرۍتو وٮ۪ژھنہٕ۔ اکھ چیٖز کرٕ بہٕ ییٚتہِ نَس گُزٲرِش، یُس صاف ایئر چھُ آسان، سُہ چھُ آسان بالکل فرٛی آف مایکرو آرگنزم۔ یعنی یِم بایولجِکل، یِم چھِ آسان، مایکرو آرگنزمز چھِ آسان، پیتھوجنز چھِ آسان، یا پارٹِکُلیٹ میٹر یتھ أسۍ ونان چھِ، پارٹِکُلیٹ میٹر چھِ تِم چیٖز آسان کہِ یِمن زن تِم چھِ نان لِوِنٛگ آسان۔ ییٚمہِ وِزِ اِنسان آلوٗدٕ ہوا چٮ۪وان چھُ، ساروی کھۄتہٕ گۄڈٕنیُک اثر یُس یہِ کران چھُ، یہِ چھُ کران سٲنِس ریسپریٹری ٹریکس۔ یہِ چھُ انفیکشن اَتی پٮ۪ٹھ کران۔ بیٚیہِ اگر یِم لۄکٕٹۍ PM2.5 particulate matter above the range اوس، تہٕ یہِ چھُ سیوٚدُے سانیو لنگسن پٮ۪ٹھ اثر کران۔ یُتُے یوت نہٕ کینٛہہ، اگر الٹرا فاین پارٹِکلز ٲسۍ، تِم چھِ تَمہِ برونٛہہ تہِ پکان، سانٮ۪ن دِلچٮ۪ن یِمن رگن منٛز گٔژھِتھ سٲنِس دِلس پٮ۪ٹھ تہِ اثر کران۔ یعنی یتھ منٛز چھُنہٕ انسان سٕنٛدِس وجوٗدس منٛز کٕہٕنۍ تہِ سُہ آرگن یتھ نہٕ یہِ اثر انداز کران چھُ۔ بِلکُل۔ تہٕ ریٖسنٹ ہسٹری پاسٹس منٛز وٕچھ اَسہِ کہِ تقریباً گٔے 270,000، بہٕ چھُس جموں کشمیر تہٕ لداخٕچ کتھ کران، 19 منٛز 270,000 لُکن ہٕنٛز ڈیتھ گٔے اَمی وجہ سۭتۍ، یُس یہِ کنٹامنیٹڈ ایئر چھُ۔ اَمِچ اہمیت چھَنہٕ شاید اَسہِ زیادٕ پتہ کینٛہہ، مگر بہٕ چھُس یژھان سٲنۍ ناظریٖن گژھن اَمہِ سۭتۍ یہِ زانیاب سپدٕنۍ کہِ یِمن گژھِ پتہ آسُن یہِ صاف ہوا آسُن کوٗتاہ ضروٗری چھُ اِنسان سٕنٛدِ خٲطرٕ۔ یوٗتاہ صاف ہوا أسۍ اندر پانس یہِ برٛیٖد کرو، تیوٗتاہ ییٖتیٛاہ یِم تہِ سٲنۍ آرگنز جسمس منٛز چھِ، اگر لنگس چھِ فنکشن کران ٹھیٖک پٲٹھۍ، تَمیُک مطلب گوٚو ہارٹ چھُ فنکشن کران ٹھیٖک پٲٹھۍ، تہٕ ایسپیشلی یِم کِڈنیز چھِ آسان، کِڈنیز تہِ چھِ فنکشن کران ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ کٔرِن رحم، اگر أسۍ یہِ پارٹِکُلیٹ میٹر بڑان چھُ، یعنی یِم اتھ چھِ آمٕتۍ زٕ سٹینڈارڈز بناونہٕ۔ اکھ چھُ WHO ہن سٹینڈارڈز اتھ بنٲومٕتۍ، یہِ کوٗتاہ گژھِ آسُن PM2.5۔ امہِ پتہٕ کرٕ بہٕ بیٚیہِ چیٖزن ہٕنٛز کتھ کنٹامنیٹڈ ایئرس منٛز۔ فی الحال ونو مایکرو آرگنزمس متعلق تہٕ PM2.5 متعلق۔ مایکرو آرگنزم ہٮ۪کو کُنہِ حدس تام، اگر انسانس منٛز کینٛہہ انفیکشنز گژھن، تتھ چھُ اللہ تعالیٰ ہن تھوٚومُت اکھ ڈِفینڈر سسٹم بنٲوِتھ، یُس امیوٗن سسٹم یتھ أسۍ ونان چھِ۔ سُہ امیوٗن سسٹم چھُ اتھ ڈِفینڈ کران۔ کُنہِ حدس تام چھُ اِوٕن کینسر سیلز تہِ اگر ڈیولپ گژھان چھِ، اللہ تعالیٰ ہن چھُ سُہ نظام اکھ تھوٚومُت کہِ سُہ چھُ کینسر سیلن تہِ ہٮ۪کان ڈِفینڈ کٔرِتھ۔ مگر اللہ تعالیٰ ہن چھُنہٕ انسان سٕنٛدِس وجوٗدس منٛز کٕہٕنۍ تہِ آرگن سُہ تھوٚومُت یُس پارٹِکُلیٹ میٹرس رُکٲیِتھ ہیٚکہِ، امہِ کیو مُضِر اثراتو نِش انسانن بچٲیِتھ ہیٚکہِ۔ لہذا کٔرِتھ چھُ اسہِ خٲطرٕ واریاہ یہِ زانُن ضروٗری کہِ پارٹِکُلیٹ ایئرس سۭتۍ أسۍ کِتھ کٔنۍ بچو، تمیُک تدابیٖر کیٛاہ چھِ۔ خاص کر یہِ چھُ سُہ پارٹِکُلیٹ میٹر چھُ دۄن قٕسمن ہُنٛد آسان۔ اکھ چھُ آسان اِنڈور پارٹِکُلیٹ میٹر، ٹھیٖک۔ یُس ایئر چھُ آسان، کونٹامنیٹڈ ایئر، اوکے۔ بیٚیہِ گوٚو یُس آوُٹ ڈور کونٹامنیٹڈ ایئر آسان چھُ۔ یِتھ کٔنۍ مےٚ گۄڈَے گُزٲرِش کٔر کہِ کونٹامنیٹڈ ایئرس منٛز چھُ آسان مایکرو آرگنزم تہِ، جی۔ تہٕ بیٚیہِ چھُ پارٹِکُلیٹ میٹر تہِ آسان۔ مگر یُس یہِ أنٛدرٕ اگر أسۍ کرو فی الحال آوُٹ ڈورٕچ کتھ، آوُٹ ڈور سورس چھِ اَمِکۍ یِم آسان، مٲنۍتو تُہۍ، ییٚمہِ وِزِ أسۍ پکان چھِ آسان، ژھۄٹھ آسہِ کُنہِ جایہِ زیادٕ، ڈسٹ آسہِ، یا أسۍ چھِ وِدآوُٹ ساینٹِفِک اپروچ أسۍ اڈاپٹ کران کینٛہہ۔ ایگزیکٹلی۔ أسۍ چھِ یِتھَے پٲٹھۍ ہٮ۪کان لژھُل لگاوان یِتھَے کٔنۍ، مگر اَمیُک چھُنہٕ اَسہِ یہِ تران فِکرِ کینٛہہ کہِ اَمِکۍ اثرات کیٛاہ ہٮ۪کن بیٚکِس ٲسِتھ۔ بِلکُل۔ کیٛازِ ییٚمہِ وِزِ ڈسٹ ہوہَس منٛز وۄتھان چھِ تھوٚد، یہِ چھَنہٕ باؤنڈریز وٕچھان کینٛہہ کہِ یہِ چھُ میون مکان، یہِ گوٚژھ نہٕ ہُمِس گژھُن کینٛہہ یا ہُمۍ سُنٛد گوٚژھ نہٕ یَتھ گژھُن کینٛہہ۔ بِلکُل۔ لہذا یہِ چھُ تمام اِنسان یِم أمۍ سٕنٛدِس آس پاس آسان چھِ، یہِ چھُ، بلکہِ ہٮ۪کہٕ بہٕ یہِ چیٖز ؤنِتھ کہِ یُس یہِ پارٹِکُلیٹ میٹر آسان چھُ، یہِ چھُ تیوٗتاہ فاین پارٹِکل آسان، 2.5 مایکرون ڈایامیٖٹر۔ جی۔ اَمیُک یُس سایز، کٲشرٮ۪ن الفاظن منٛز وَنو، اگر أسۍ اکھ ٲنٹ نِمو، جی۔ اَکہِ آنچہِ ہُنٛد مٲنۍتو، یا اگر أسۍ 25,000 حصہٕ کَتھ کَرو، ٹھیٖک۔ سُہ ہیٚکہِ نہٕ، کیٛاہ ہٮ۪کو أسۍ تَمہِ منٛز اندازٕ کٔرِتھ، سُہ یی نہٕ بوزنہٕ کِہیٖنۍ۔ یا بیٛاکھ مِثال ہٮ۪کو دِتھ کہِ یُس مَس وال سون آسان چھُ، اگر أسۍ تَتھ تحقیٖق کَرو تَتھ پٮ۪ٹھ، اگر تَتھ أسۍ 70 حصہٕ کَرو، ستتھِم حصہٕ مۄچرٕ کِس بُنیادَس پٮ۪ٹھ، سُہ یی نہٕ اَتھِ اِنسانَس کِہیٖنۍ۔ بِلکُل۔ تَمیُک مطلب گوٚو، سُہ چھُ پَکان تہِ روزان، سُہ چھُ اِنہیل تہِ روزان کَران۔ کینٛژَس ٹایمَس باسہِ نہٕ أمِس یہِ، مےٚ چھُنہٕ اثر کَران کینٛہہ۔ ٹھیٖک۔ مگر اکثر اگر أسۍ وٕنکیٚس کٔشیٖرِ منٛز، کٔشیٖرِ پٮ۪ٹھ نظر ترٛاوو، کٔشیٖرِ نٮ۪بر تہِ نظر ترٛاوو، جی۔ یا اکثر گلوبلس پٮ۪ٹھ نظر ترٛاوو، سُہ چھُ واریاہ کم لُکھ آسان تِم، یِم نہٕ اثر انداز امہِ سۭتۍ آسان گٔمٕتۍ کینٛہہ۔ کینٛہہ، بِلکُل۔ کانٛہہ نتہٕ کانٛہہ اِنسان چھُ بلڈ پریشر خٲطرٕ دوا کھٮ۪وان، کانٛہہ چھُ لنگسن خٲطرٕ، چھاتہِ خٲطرٕ دوا کھٮ۪وان۔ جی۔ اسپیشلی چھُ اَسہِ وٕچھمُت کہِ یُس یہِ سون ہردٕ سیٖزن آسان چھُ، ٹھیٖک۔ سٲنۍ زٔمیٖندار بٲے یا یِم ہارٹیکلچرسٹس یِم آسان چھِ، تِم چھِ زالان تِمن پننٮ۪ن یِمن باغاتن منٛز سُہ زیُن وغیرہ، یُس تتہِ سموک پٲدٕ گژھان چھُ، تتھ سموک پٲدٕ گژھنس منٛز چھِ ہوہس منٛز آلوٗدگی یِوان۔ تتھ چھِ یِمے سُپر فاین پارٹِکلز ہوہس منٛز وۄتھان، یِمن PM2.5 ہٕچ کتھ چھُس بہٕ کران۔ اوکے۔ تِم چھِ کران ٹریول۔ أسۍ اگر دپو نہ، یہِ گژھِ ڈسٹرکٹ شُپینس منٛز زول نِمو تہٕ اَسہِ ہیٚکہِ نہٕ سرینگرس منٛز اثر گٔژھِتھ کینٛہہ، یہِ چھُ بالکل غلط۔ بِلکُل، بلکہِ اتھ پٮ۪ٹھ تھاوو أسۍ فردر کتھ باتھ جٲری۔ فی الحال جُڑے اَسہِ سۭتۍ پروگرامس منٛز فرسٹ کالر، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ یِم چھِ محمد یعقوب صٲب صورہ پٮ۪ٹھ۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، محمد یعقوب صٲب، تُہُنٛد استقبال چھُ پروگرامس منٛز۔ کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ نوٚو اکھ موضوع ژورمُت، یہِ چھُ بڑٕ امپارٹنٹ موضوع حظ۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد، فرمٲیِو۔ عرض اوسُم یِتھ پٲٹھۍ کہِ انڈسٹریلایزیشن یِتھ پٲٹھۍ بڑے پوٗرٕ دُنیاہَس منٛز، کارخانہٕ بڑے، پولیوشن چھُ زبردست، ایئر پولیوشن، اَمہِ خٲطرٕ چھُ لُکن سٮ۪ٹھاہ کم واقفیت، خاص کر کٲشرٮ۪ن لُکن۔ جی۔ أسۍ ٲسۍ پننہِ دفتر ذٔریعہٕ اوترٕ گٔمٕتۍ اَکہِ لٹہِ یپٲرۍ کھۄنموٗ سایڈٕ حظ، تَتہِ چھِ سیٖمٹ سُہ گردن، تِم چھِ اَسہِ گرن منٛز کوٚر اَسہِ سروے، تہٕ اکھ اکھ تَہہ چھِ گٔمٕژ آسان جمع۔ صُبحن چھِ تِم صاف کران، شامن تام چھُ آسان بیٚیہِ گوٚمُت جمع۔ اہن حظ۔ تہٕ اتھ ماحولس منٛز کم کم اقدام پزن لُکن عام تُلٕنۍ؟ کینٛہہ اِکوِپمنٹ چھا درٛامٕتۍ وٕنیُک تام، یِم زن أسۍ ماسک کہِ ذٔریعہٕ ہٮ۪کو استعمال کٔرِتھ یا کینٛہہ، تاکہِ صاف ایئر چیٚیہِ ہا انسان؟ کیازِ ڈایریکٹ چھُنہٕ انسانس اتھ پٮ۪ٹھ کنٹرول کینٛہہ، سُہ چیٚیہِ صاف ہوا۔ اہن حظ۔ یہِ نیٚبرٕ کنہِ ایویلیبل آسہِ تی چھُ، چوٗنٛکہِ ٹرانسپورٹیشن تہِ گٔے واریاہ، جی۔ کارخانہٕ تہِ کھُلے، باقٕے چیٖز تہِ گٔے، تہٕ کیٛاہ اقدام پزن أکِس انسانس تُلٕنۍ؟ جی بِلکُل، جی ڈاکٹر صٲب۔ یعقوب صٲب، بہٕ کرٕ تۄہہِ اکھ چیٖز گُزٲرِش گۄڈٕ، یُس مےٚ یہِ حظ یہِ گۄڈٕنیتھٕے PM2.5ٕچ کتھ کٔر، ایئر پولیوشن چھُنہٕ یُتُے PM2.5 یوت آسان کینٛہہ۔ بِلکُل۔ یہِ چھُ PM10 تہِ آسان، یِمو کٔر کھۄنموٗچ کتھ کٔر یِمو، بیٚیہِ کٔر یِمو یُس انڈسٹریل ایریا چھُ۔ بیٚیہِ اگر گلوبلی تہِ أسۍ وٕچھو، یۄس انڈسٹریلایزیشن گٔے، تہٕ تَمہِ سۭتۍ بڑے ہوہَس منٛز سٮ۪ٹھاہ آلوٗدگی۔ آلوٗدگی، بِلکُل۔ تہٕ اَمہِ پتہٕ یُس دوٚیِم پارٹِکل آسان چھُ، تَتھ چھِ أسۍ وَنان PM10۔ Okay. مگر PM2.5 یوٗتاہ مُہلِک چھُ اِنسانَس خٲطرٕ، تیوٗتاہ چھُنہٕ PM10 کینٛہہ۔ کیٛازِکہِ یُس یہِ ہُمیُک سایز چھُ آسان، سُہ چھُ انتہٲیی لۄکُٹ آسان۔ اوکے۔ ہُمیُک PM10ُک سایز چھُ آسان واریاہ بوٚڑ۔ ٹھیٖک۔ وۄنۍ چھِ یِم یژھان اَتھ خٲطرٕ ہٮ۪کوا أسۍ تِم اقدامات کٔرِتھ کینٛہہ کہِ أسۍ ہٮ۪کو پَنُن پان بچٲیِتھ۔ تہٕ أسۍ چھِ اکھ ساینٹِفِک گرُپ اکھ بنوومُت، یُس الحمدللہ بٕے لیڈ کران چھُس۔ أسۍ چھِ أکِس ریسرچ پروگرامس پٮ۪ٹھ بِہِتھ، تَتھ خٲطرٕ چھِ أسۍ کینٛہہ میکینزم تہٕ مشیٖنری بناوان۔ اوکے۔ تہٕ بہٕ کرٕ اُمید کہِ انشاء اللہ تعالیٰ 3-4 رٮ۪تن منٛز ہٮ۪کو أسۍ سُہ کامیاب بنٲیِتھ سُہ پروگرام، تاکہِ یہِ چھُنہٕ مسلہٕ کہِ أسۍ ہٮ۪کون أمیٖر اِنسان یوت بچٲیِتھ کینٛہہ۔ بِلکُل۔ اَسہِ چھُ وٕچھُن عام اِنسان یُس چھُ، عام اِنسان سٕنٛز زندگی تہِ گژھِ بڑٕ بہتریٖن روزٕنۍ۔ بِلکُل۔ چاہے سُہ ریڈس پٮ۪ٹھ آسہِ کٕنان، چاہے سُہ دُکانس پٮ۪ٹھ آسہِ آسان، کیازِ سٲنۍ دُکان تہِ یِم آسان چھِ، تِم چھِ بِلکُل یَلہٕ آسان۔ اَڑٮ۪ن چھِ آسان لگٲیِتھ تِم ٹفن گلاس، مگر أڑۍ چھِ آسان ٹفن گلاسو بغٲرٕے۔ بِلکُل۔ تِم یُس ہوا کھٮ۪وان چھِ، گاڑِ چھِ آسان پکان، تِم یُس بریٖدِنٛگ کران چھِ، گاڑِ تہِ چھِ آسان پکان، ڈیزل پولیوٗٹنٹس چھِ آسان، تِم چھِ ہٮ۪کان دۄنوٕنی صوٗرتَن منٛز ٲسِتھ۔ اکھ ہیٚکہِ سُہ PM10س منٛز تہِ ٲسِتھ تہٕ بیٚیہِ ہیٚکہِ PM2.5س منٛز تہِ ٲسِتھ۔ دۄنوَے چیٖز چھِ مُہلِک اِنسان سٕنٛدِ خٲطرٕ۔ یُس زَن PM2.ُک WHO value چھُ، سُہ گژھِ 10 آسُن۔ مگر یُس نیشنل پروگرام چھُ، یُس نیشنل سٹینڈارڈس چھِ، نیشنل ہیلتھ، اَمہِ مُطابِق گژھِ آسُن، نیشنل سٹینڈارڈ مُطابِق فرام 50 ٹُو میکسِمم 150۔ اَمہِ نِش زیادٕ گژھِ نہٕ آسُن کینٛہہ۔ یُس یِمو بالکل درست فرموو کہِ کھۄنموس منٛز چھُ یہِ، اِوٕن یہِ چیٖز تہِ آو لَبنہٕ 2016س منٛز، وٕچھ اَسہِ سرینگر city, one of the polluted city in the world. One of the polluted city in the world. اَتہِ ہٮ۪کو أسۍ اندازٕ لگٲیِتھ کہِ أسۍ کَتھ حدس تام چھِ برونٛٹھ پٔکۍمٕتۍ۔ یہِ چھُ اَسہِ باقین چیٖزن، اگر نہٕ أسۍ ساینٹِفِک میتھڈ استعمال کرو، اللہ تعالیٰ بچٲیِن، سُہ ٹایم چھُنہٕ زیادٕ دوٗر کینٛہہ۔ یہِ وٕنی تہِ آو لیٹسٹ ریسرچ اکھ آو، وٕنی تحقیٖق آو برونٛٹھ کُن کہِ 1 ارب تہٕ 40 کرور لُکھ، یِم چھِ سٲری ایکسپوز گٔمٕتۍ PM2.5س منٛز۔ یہِ چھُ ورلڈ ہیلتھ آرگنایزیشن ونان۔ مگر اگر نیشنل سٹینڈارڈُک مانو یہِ، نیشنل سٹینڈارڈ حساب مُطابق چھِ 42% لُکھ تِم یِم ایکسپوز اتھ PM2.5س گٔمٕتۍ چھِ۔ اگر یہِ تقریباً 5 ٹُو 10 ؤری کنٹِنیو روزِ پکان، یہِ روزِ سانٮ۪ن یِمن شوٗشس تہٕ سانٮ۪ن لنگسن تہِ روزِ یہِ ڈیمیج کران، بلڈ پریشر تہِ روزِ کھسان، أسۍ روزو دوا کھٮ۪وان، مگر ہُپٲرۍ روزو أسۍ، اگر آبس پٮ۪ٹھ چھُ اَسہِ کنٹرول۔ مٲنۍتو تُہۍ، آب گِلاس چھِ أسۍ چٮ۪وان گنٹہٕ پتہٕ یا 10 مِنٹہِ پتہٕ، مگر ہوہَس کیٛاہ کرو؟ یہِ چھُ ہوٗکارُک، یہِ چھُ اَسہِ اِنسانس خٲطرٕ، یہِ چھُ اہم ضروٗرت۔ یہِ ہیٚکہِ نہٕ اَمہِ بغٲر زِندٕ روٗزِتھ کینٛہہ۔ مگر مسلہٕ چھُ، أسۍ کِتھ کٔنۍ ہٮ۪کو انکنٹمنیٹڈ ایئر، یہِ کِتھ کٔنۍ ہیٚکہِ اصل آکسیجن چٮ۪تھ؟ کیٛازِ کہِ یُس یہِ کنٹمنیٹڈ ایئر چھُ، یہِ چھُ، یِتھ مےٚ گۄڈٕ تہِ عرض کوٚر، یہِ چھُ جسمہٕ کٮ۪ن تمام آرگنن اثر کران۔ تہٕ لہذا پزِ اَسہِ تہِ پزن ساینٹِفِک اقدام تُلٕنۍ، یِم تہِ أسۍ کٔرِتھ ہٮ۪کو۔ تہٕ اَسہِ چھُ وٕچھمُت، ییٚلہِ أسۍ ونٛدس منٛز تقریباً، یہِ حظ یہِ ونٛدٕچ کتھ کرو، ونٛدس منٛز چھِ أسۍ حمام تہِ زالان، باقٕے چیٖز تہِ کران، مگر اکثر چھُ آمُت یہِ تہِ وٕچھنہٕ کہِ بہٕ تہِ چھُس کٲشرُے اکھ، مےٚ تہِ چھُ وٕچھمُت یہِ، أسۍ چھِ حمامن منٛز سُہ پالیٖتھیٖن یوٗز أسۍ کران چھِ، پالی ایٖتھیٖن، اتھ چھِ ونٲنی پالی ایٖتھیٖن۔ پالی میٖنز گٔے مینی، ایٖتھیٖن۔ یہِ چھُ تیوٗتاہ سٹرانگلی بانڈڈ آسان کہِ یہِ چھُنہٕ ہٮ۪کان زٔمیٖن منٛز، اگر أسۍ زٔمیٖن منٛز ہتہِ ووٗرۍ تہِ کڑو پالیٖتھیٖن نٮ۪بر، سُہ آسہِ تَمہِ وقتہٕ تہِ یُتھُے۔ مگر اگر أسۍ وۄنۍ ہُتھ منٛز زالو، ہوہَس منٛز سلفیورک، یِم کم کم چیٖز چھِ ہوہَس منٛز، یہِ تھوٚد وۄتھان، اگر ہوہَس منٛز نمی ٲس کینٛہہ، یہِ چھُ مُختٔلِف ایسڈز بناوان۔ پتہٕ تِم ڈراپلیٹس چھِ تَتہِ بنان، اِنسان چھُ تِم پانس اندر نِوان تھرو بریٖدِنگ۔ تہٕ تَمِکۍ چھِ انتہٲیی مُضِر اثرات۔ یا گرس منٛز اگر أسۍ آسو، یُس اَسہِ طریٖقہٕ چھُ، کٲشُر طریٖقہٕ، ڈوٗنُک طریٖقہٕ۔ بہٕ کرٕ گُزٲرِش سارنٕے پننٮ۪ن ناظریٖنن کہِ اگر اِن کیس، گۄڈٕنیتھ چھُ بہتر کہِ اگر ویکیوم کلینرس أسۍ استعمال کرو، رادر دین سُہ لژھُل پکناونہٕ کھۄتہٕ۔ تَمہِ کھۄتہٕ چھُ بہتر کہِ ییٚمہِ سۭتۍ گرد وۄتھان چھِ۔ خاص کر أسۍ اگر وٕچھو، تاپھ اگر کُنہِ وِزِ چھُ آسان پیوٚمُت، مگر أسۍ چھِ آسان تھوڑا لایٹہِ منٛز، اَسہِ چھُ پٮ۪وان یِتھ کٔنۍ أچھو سۭتۍ نظر، أسۍ چھِ وٕچھان تِم سمال پارٹِکلز چھِ یِوان۔ آلدو سُہ چھُنہٕ PM2.5 کینٛہہ، سُہ چھُ تَمہِ کھۄتہٕ واریاہ بوٚڑ۔ مگر تُہۍ وٕچھِو کۭتِس تعدادس منٛز چھِ تِم آسان۔ تَمہِ سۭتۍ ہٮ۪کو أسۍ یہِ اندازٕ لگٲیِتھ کہِ یہِ کوٗتاہ اثر انداز آسہِ اِنسانس کران۔ تو اس لیے ییٚمہِ وِزِ اَسہِ ڈوٗن آسہِ، تَمہِ وِزِ چھُس بہٕ یِمن پننٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن تہٕ کورٮ۪ن یہِ گُزٲرِش کران کہِ تَمہِ وِزِ اگر یِمن لژھُل تہِ، مثلاً چھُنہٕ ویکیوم ایویلیبل کینٛہہ، بہتر گوٚو اگر تَمہِ وِزِ کینٛہہ واٹر رژھِ ہنا، آبہٕ چھِرکاو یَتھ وَنان چھِ، تاکہِ گرد، بیٚیہِ لژھُل تہِ پکناوو بڑٕ ساینٹِفِک طریٖقس منٛز۔ آز چھِ بڑٕ اصل اصل گیجٹس آمٕتۍ، یِم چھِ آسان تِم، تٔتھۍ سۭتۍ چھِ تِم شُپِس سۭتۍ چھُ سُہ لژھُل آسان، تٔتھۍ سۭتۍ چھِ تِم نِوان تُلِتھ، سُہ چھُ بہتر۔ انسٹیڈ کہِ ژھوٚت تُلُن یا پاتھس تہِ آسہِ اَسہِ ڈوٗن، أسۍ چھِ تتھ طریٖقس منٛز سُہ تُلان۔ تتھ اگر پاتھ تہِ آسہِ صاف کرُن، سُہ گوٚو بہتر گۄڈٕ آبہٕ ہُنٛد چھکٕنۍ تتھ، تاکہِ گرد وۄتھِ نہٕ کینٛہہ۔ پننُے یوت پان چھِنہٕ أسۍ آلوٗد کران کینٛہہ، اَمہِ مطلب گوٚو أسۍ چھِ پننِس ہمسایس تہِ تکلیف دِوان، أسۍ چھِ باقین تہِ تکلیف دِوان۔ یوٗتاہ یہِ کنٹمنیٹڈ ایئر روزِ، تیوٗتاہ روزو أسۍ زیادٕ بٮ۪مار۔ بِلکُل، تۄہہِ خٲطرٕ چھِ بیٛاکھ کال۔ تسلیمہ صاحبہ جُڑے اَسہِ فون لاین پٮ۪ٹھ، کۄلگامہِ پٮ۪ٹھ۔ ہیلو، السلام علیکم۔ وعلیکم السلام، تسلیمہ صاحبہ، تُہُنٛد استقبال چھُ پروگرامس منٛز۔ کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ تسلیمہ جی۔ جی، فرمٲیِو تسلیمہ صاحبہ۔ نہ، بہٕ حظ چھَس وَنان ڈاکٹر صٲبَس، یہِ ہسا یہِ گیس بُخٲرۍ چھِنہ لاگان۔ اہن حظ۔ یہِ گرم کمرٕ کرنہٕ باپتھ، مےٚ چھُ دم وۄتھان تَمہِ سۭتۍ، پَتہٕ چھَس بہٕ دٲر ژھٕنان یَلہٕ، تھوڑا ہوا چھُ یِوان، مےٚ چھُ گژھان تھوڑا ٹھیٖک، مےٚ چھُ دم وۄتھان۔ کہِ یہِ ما کرِ مےٚ خراب کینٛہہ، اگر بہٕ دٲر تھاوٕ بنٛد کٔرِتھ؟ جی، جی ڈاکٹر صٲب۔ یِمو کیٛاہ ووٚن؟ تسلیمہ، تسلیمہ صاحبہ چھِ یِم کال کران۔ تسلیمہ صاحبہ، تۄہہِ ییٚمہِ بُخارِ ہٕنٛز کَتھ کران چھِو، یہِ چھا گیس بُخٲرۍ؟ گیس بُخٲرۍ چھِ آسان۔ گیس بُخٲرۍ۔ گیس بُخٲرۍ چھِ آسان۔ یۄس یہِ گیس بُخٲرۍ آسان چھِ، وٕچھِو، ییٚمہِ وِزِ گیس دَزان چھُ، یہِ چھُ اَتہِ پٲدٕ کران، تَتھ چھِ وَنان کاربن مونو آکسایڈ، CO چھِ تَتھ وَنان، انگریزیَس منٛز چھِ وَنان تَتھ CO۔ یہِ چھُ اِنسان سٕنٛدِ خوٗنہٕ منٛز کڑان اکھ آکسیجن نٮ۪بر، تاکہِ یُس اَمیُک یہِ، مٲنۍ تو، یہِ چھُ ادھوٗرا پارٹ آسان، یہِ چھُ یژھان پَنُن پارٹ برابر کَرُن۔ یہِ چھُ اِنسان سٕنٛدِ بٕلڈٕ منٛز کڑان اکھ اکھ آکسیجن نٮ۪بر۔ تَوے چھِ أسۍ اکثر وٕچھان وَنٛدَس منٛز یِم حٲدثہٕ تہِ گژھان کہِ ییٚمہِ وِزِ دارِ دروازٕ بنٛد چھِ آسان اَسہِ، تہٕ اکثر چھِ لُکھ وٕچھان، فلٲنۍ جایہِ ہسا گُزرے فیملی، تِمن اوس گیس یَلَے، یہِ چھُ اَمی سۭتۍ گژھان۔ مگر یہِ تُہۍ وَنان چھِو، مےٚ چھُ چھاتہِ دم گژھان، باقٕے چیٖز گژھان، یہِ چھُ بالکل اَمی سۭتۍ گژھان۔ تۄہہِ پَزِ نہٕ بلکہِ اَکٕے یٲژ دٲر تھوڑا یہِ ترٛاوٕنۍ کینٛہہ، اگر بیٛاکھ دٲر تہِ آسہِ بیٚکہِ سایڈٕ، تھوڑا گژھِ سۄ تہِ تھاوٕنۍ یَلہٕ، تاکہِ کرٛاس وینٹِلیشن گژھِ، تہٕ یہِ حظ یہِ تُہُنٛد یہِ ہیٚکہِ برونٛٹھ کُن پٔکِتھ۔ تہٕ تۄہہِ مگر ہُپٲرۍ چھِ گرمی تہِ تھاوٕنۍ ضروٗری، مگر احتیاط سان چھُ گیس تہِ استعمال کَرُن، تاکہِ کاربن مونوکسایڈٕچ یہِ گژھِ نہٕ زیادٕ کینٛہہ۔ بیٚیہِ یوٗتاہ کم میٹِنگ ہٕنٛز کَتھ کَرو أسۍ، یہِ تہِ چھُ أتھۍ سۭتۍ رِلیٹڈ۔ اگر تُہۍ وَنان چھِو، تہٕ یِم اَتہِ گرس منٛز آسان یِم گیس بُخٲرۍ زالان چھِ، تَتہِ آسان یِم نیچرلی میٹِنگ تہِ آسہِ استعمال گژھان تَتہِ۔ میٹِنگ ہُنٛد تہِ چھُ انتہٲیی رول اَتھ منٛز۔ ییٚمہِ وِزِ أسۍ پردٕ چھِ آسان ترٲوِتھ، پردٕ چھِ أسۍ اکثر کران یِتھ کٔنۍ چھِ لمان تِمن، تہٕ اَسہِ چھَنہٕ پتہ کِہیٖنۍ أسۍ کیٛاہ چھِ کران سُہ۔ گوٚو تَتھ تہِ چھُ اکھ طریٖقہٕ، اکھ میکینزم اکھ، پردٕ وہراوٕنۍ کِتھ کٔنۍ چھِ، پردٕ لاگٕنۍ کِتھ کٔنۍ چھِ، میٹِنگ ترٛاوٕنۍ کِتھ کٔنۍ چھِ، سۄ صاف کِتھ کٔنۍ چھِ کرٕنۍ۔ تہٕ گیس تہِ چھُ لِمِٹِڈ طریٖقہٕ۔ بیٚیہِ چھُ خاص کٔرِتھ گیس ییٚمہِ وِزِ اِنسان زالہِ، تَمہِ وِزِ گژھِ سُہ ہُشار آسُن۔ سُہ گژھِ نہٕ شۄنٛگِتھ آسُن کینٛہہ۔ کیٛازِ اگر سُہ شۄنٛگِتھ روٗد، گیس روٗد یَلَے، سُہ روزِ أمۍ سٕنٛدِ بٕلڈٕ منٛز اکھ اکھ آکسیجن نٮ۪بر کڑان، کاربن ڈاے آکسایڈ، کاربن مونوکسایڈ کنوٲرٹ کران یَتھ کاربن ڈاے آکسایڈس منٛز۔ ہُپٲرۍ ٹایم واتہِ کہِ ہُمۍ سٕنٛدِ جسمہٕ منٛز مۄکلہِ سورُے آکسیجن تہٕ اللہ تعالیٰ بچٲیِن، تٔمۍ سُنٛد خاتمہٕ ہیٚکہِ تٔتھۍ سۭتۍ سپدِتھ۔ بِلکُل ڈاکٹر صٲب، یِتھ کٔنۍ أسۍ کَتھ ٲسۍ کران اِنڈور آوُٹ ڈور یِم زَن پارٹِکُلیٹ میٹر چھِ آسان، اَتھ پٮ۪ٹھ یِمو أسۍ فٔردر تہِ کَتھ باتھ منٛز۔ نیکسٹ کالر جُڑے اَسہِ فون لاین پٮ۪ٹھ، یِہُنٛد سوال بوزو گۄڈٕ کیٛاہ چھُ۔ ہیلو۔ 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 جی، السلام علیکم۔ وعلیکم السلام، لُبنہ صٲب، السلام علیکم، ڈاکٹر صٲبس تہِ سلام۔ وعلیکم السلام، پنُن ناو ؤنِو حظ تہٕ کتہِ پٮ۪ٹھ حظ چھِو کال کران؟ بہٕ حظ چھُس غلام نبی وانی جوٚمہِ پٮ۪ٹھ۔ جی، غلام نبی وانی صٲب، تُہُنٛد سٮ۪ٹھاہ استقبال۔ زمیٖندٲری طبقس سۭتۍ تعلق تھاوان۔ جی۔ سٲنۍ یِم زن أسۍ چھِ زمیٖندٲری کار، یِم باغات چھِ، أسۍ چھِ پیسٹِسایڈ تتھ منٛز یوٗز کران یا فنجِسایڈ، یُس زن دۄہس صُبحن لوٚگ 10 بجے پٮ۪ٹھ دوا دِنس شام تام۔ اہن حظ۔ تٔمۍ سُنٛد کھٮ۪ن چٮ۪نُک عادات، تٔمۍ سُنٛد اورٕ یِوُن چھُ یِوان دَپان، ہے، مےٚ کوٚرُن کَلَس دود، مےٚ کوٚرُن نَرٮ۪ن زنٛگَن دَگ۔ یہِ أمۍ سُنٛد ماحولٕے چھُ آسان گنٛدٕ گوٚمُت دۄہَس، اَیَر پوٚلوٗشَن چھُنہٕ آسان گنٛدٕ چوٚمُت، أمِس کیٛاہ پَزِ احتیاط کَرُن اَتھ مُتعلِق؟ کیٛاہ حِساب کِتاب پَزِ کَرُن؟ کھیٚیا چیٚیا اَتھ دوران کینٛہہ کِنہٕ فاقہٕ چھُس روزُن دۄہَس؟ جی۔ اَتھ چھُ دَوا یَتھ فنجِسایڈ تہِ تہٕ یہِ زَن پیسٹِسایڈ تہِ چھِ استعمال زہریل تہِ۔ اہن حظ، مےٚ بوٗز تُہُنٛد سوال، بوٗز مےٚ۔ بار بار ہفتہٕ پتہٕ وایہِ دۄیہِ دۄہہِ پتہٕ مُشکِلات چھِ بڑٕ۔ پتہٕ چھِ یِوان اورٕ یِوان، ہے، مےٚ کوٚرُن کلس دود یا مےٚ کٔرٕن نرٮ۪ن زنٛگن دگ۔ اتھ منٛز چھِ بڑٕ مُشکِلات یِوان۔ ڈاکٹر صٲب اتھ مُتعلق ونیا کینٛہہ شارٹ طریٖقہ کانٛہہ یِم استعمال کرِہن، ییٚمہِ سۭتۍ یِمن سہوٗلیت واتہِ۔ یِہوٚے حظ چھُ میون سوال بس۔ بِلکُل، شُکریہ۔ یِتھ کٔنۍ تۄہہِ غلام نبی صٲب کتھ کٔرٕو پیسٹِسایڈن ہٕنٛز، یہِ چھُ بِلکُل صحیح کہِ سٲنۍ یِم زٔمیٖندار بٲے چھِ گژھان، چاہے ہارٹیکلچر لینڈ آسہِ، چاہے ایگریکلچر لینڈ آسہِ، یِم چھِ تور گژھان۔ ییٚمہِ وِزِ یِم دوا پٲشی کران چھِ، تَمہِ وِزِ چھُ بہتر تہٕ افضل طریٖقہٕ یِہوٚے کہِ تِم لگاوَن پانَس ماسکِن اکھ۔ بیٚیہِ اگر کھٮ۪تھ چٮ۪تھ تہِ گژھن، تَتھ چھَنہٕ پرابلم کینٛہہ۔ ایمپٹی سٹامک روزُن چھُنہٕ ضروٗرت کینٛہہ، تَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ بلکہِ چھُ زیادٕ بہتر کہِ اگر تِم کھٮ۪تھ چٮ۪تھٕے روزن کینٛہہ، سُہ چھُ زیادٕ بہتر، کیٛازِ کہِ اِمیوٗن سسٹم یُس چھُ، کیٛازِ اتھ سۭتۍ چھِ رِلیٹ، یہِ بہٕ ٲدۍ اوسُس گُزٲرِش کران، اتھ پیسٹِسایڈس رِلیٹ چھِ آسان مایکرو آرگنزمز تہِ، ایروزولز یتھ أسۍ ونان چھِ سم ٹایمز بایولجِکل، تِم چھِ لِوِنگ آرگنزمز آسان۔ ایروزولز، تِم چھِ ہٮ۪کان اِنسانس، ہٮ۪کان تِم اِنفیکٹ، یا اورٕ چھِ یِم ونان، پتہٕ چھِ یِم شکایت کران، سُہ چھُ اثر آسان اَمہِ کُے۔ سو that means یوٗتاہ یِم اِنہیل کران پیسٹِسایڈس اِیر، ییٚمہِ وِزِ یِم ہوہَس منٛز چھکان چھِ سُہ، تِم ڈراپلیٹس ییٚلہِ بۄن چھِ پٮ۪وان، یِم چھِ نَسہِ کِنۍ تِم اِنہیل کران۔ یہِ اَتھ چھِ زٕ طریٖقہٕ، اکھ چھُ یِم ییٚمہِ وِزِ ٲس اِنسانَس یَلہٕ آسہِ، ٲس کِنۍ تہِ چھِ یِم ہٮ۪کان ڈراپلیٹس گٔژھِتھ، تہٕ نَسہِ کِنۍ تہِ چھِ یِم ہٮ۪کان، مگر زیادٕ پَہَن سورُس یُس اَتھ تہِ وَنان کونٹیمنیٹڈ ایرٕے، یُس اَتھ زیادٕ پَہَن سورُس چھُ، سُہ چھُ نَسہِ کِنی زیادٕ پَہَن گژھان۔ تہٕ بہٕ کرٕ یِمن گُزٲرِش، ییٚمہِ وِزِ یِم سُہ دوا استعمال آسان کران، تَمہِ وِزِ گژھن یِم ماسکِن استعمال کرٕنۍ تہٕ بیٚیہِ گلوز وغیرہ لاگٕنۍ، بہتر تہٕ افضل طریٖقس منٛز ٹوپہِ ہن تھاوٕنۍ کلس پٮ۪ٹھ، تاکہِ یِم اَتہِ یِم ڈراپلیٹس پٮ۪ن، یِم کرن نہٕ أمۍ سٕنٛز باڈی پٮ۪ٹھ اثر کینٛہہ۔ یُس زَن یِم یژھان ٲسۍ زانُن، اَتھ دوران ہٮ۪کو أسۍ کھٮ۪تھ چٮ۪تھ اگر آ، بِلکُل ہٮ۪کن کھٮ۪تھ چٮ۪تھ، مگر تَتہِ چھِ اکھ چیٖز کرٕنۍ کٲم، اَتھٕ چھِ صاف تھاوٕنۍ، اَتھٕ چھِ صابنہِ سۭتۍ واش کرٕنۍ، پتہٕ چھِ بِلکُل کلیٖن کرٕنۍ، تہٕ پنُن پان چھُ بِلکُل ہایجیٖن تھاوُن۔ بیٚیہِ ییٚلہِ اورٕ یِم یِوان آسن، سرٛان چھُ ضروٗری کرُن۔ یِتھ کٔنۍ چھُنہٕ سرٛانہٕ بغٲر بِہُن کینٛہہ۔ نَستہِ منٛز چھُ آب بَرُن، نَستہِ منٛز یِم تہِ گنٛدگی، آلوٗدگی آسہِ، سۄ نیرِ سٲرٕے نٮ۪بر۔ تہٕ ٲس پَزِ اَصٕل پٲٹھۍ۔ پٲٹھۍ چھَلُن، ٹوٗتھ برٛش پَزِ تَمہِ برونٛہہ، اگر أسۍ نارملی دۄہَس چھِ کَران دۄیہِ پھِرِ، تَمہِ دۄہ پَزِ ترٛیٚیہِ ژورِ پھِرِ کَرُن ٹوٗتھ برٛش۔ نَستہِ منٛز پَزِ آب بَرُن، اگر تَتھ تھوڑا سا کینٛہہ تیُتھ یہِ آرگَن تہِ ترٛاوو، یُس تَتھ تھوڑا سا واٹر، یُس بہتر واٹر آسہِ، بہتر آب یُس آسہِ، یُس نہٕ کَنٹامنیٹِڈ واٹر آسہِ، نَتہٕ آسہِ أسۍ أکِس بٮ۪مارِ علاج کَران تہٕ سُہ کھیٚیہِ واٹر آسہِ، واٹرَس منٛز آسہِ آلوٗدٕ آسہِ آب تہٕ سُہ کَرِ تٔمِس بیٚیہِ ہن پرابلم۔ یہِ چھُ وٕچھُن آب تہِ گژھِ بَڑٕ صاف آسُن۔ تَمہِ چیٖزٕ سۭتۍ ہیٚکہِ سُہ صفٲیی حظ کٔرِتھ۔ ڈاکٹر صٲب، ضمناً کَرٕ ہا بہٕ ییٚتٮ۪ن عرض، یِم زَن سٲنۍ باغبان بٲے چھِ آسان، اکثر ییٚلہِ یِم دوا پٲشی چھِ کَران، اکثر چھُ اَسہِ وٕچھمُت زِ یِم چھِ تٔتھۍ جایہِ پَتہٕ کھٮ۪ن چٮ۪ن تہِ کھٮ۪وان۔ تو یہ جو ہوا میں پیسٹیسائیڈز یا جو یہ اپلائی کرتے ہیں فنجیسائیڈز، اَمیُک ما چھُ کینٛہہ مُضِر اثر اِن بِٹویٖن ییٚلہِ یِم کھٮ۪وان چھِ آسان؟ آ، بِلکُل چھِ اَمِکۍ انتہٲیی مُضِر اثرات۔ یہِ تۄہہِ بہتریٖن سوال پرٛژھوٕ تۄہہِ، یُس اَتھ دوران ما چھُ گژھان کینٛہہ، بیٚیہِ چھِ یِم أتی کھٮ۪وان۔ اَتھ چھِ أسۍ وَنان ایئر بورن ڈِزیٖزٕز۔ یہِ چھُ ہوہَس منٛز روزان لایک اے پینڈنٹ۔ یہِ چھُ کینٛژس وقتس ہوہَس منٛز روزان، اَمِچ چھِ ڈینسٹی تیٖژاہ چھَنہٕ زیادٕ آسان کینٛہہ کہِ یہِ پیٚیہِ یکدم زٔمیٖنَس پٮ۪ٹھ پتھر، وزن چھُنہٕ تیوٗتاہ آسان کینٛہہ۔ مگر أتھۍ کُلِس تَلہٕ کَنۍ لوگ اَسہِ کھیوٚن، یَتھ أسۍ دوا پٲشی وٕنی کٔر، تَلہٕ کَنۍ لوگ اَسہِ، أتھۍ کُلِس تَلہٕ کَنۍ لوگ اَسہِ کھیوٚن۔ سو کینٛہہ ٹایم گژھِ، 5 مِنٹ، 10 مِنٹ، یِم پیسٹیسائیڈس آسان، یِم آسان، سُہ وَسہِ آرام سان سٲنِس کھٮ۪نَس منٛز، سُہ ہٮ۪کو أسۍ آرام سان پانَس منٛز جذب کٔرِتھ۔ تَمِکۍ نیرن پَتہٕ مُضِر اثرات۔ لہذا چھُ بہتر یہِ کہِ اگر یَتھ جایہِ یِم کران چھِ، دوا پٲشی کران چھِ، تَمہِ جایہِ نِش تھوڑا سا دوٗر کُنہِ، سُہ تہِ واریاہ دوٗر، نزدیٖک 2 فُٹ، 3 فُٹ، 4 فُٹ نہٕ کینٛہہ۔ بہٕ اوسُس تۄہہِ کَتھ کران، یِم پارٹِکُلیٹ میٹر چھِ ٹرٛیوٕل کران even from state to state, even کانٹِنٮ۪نٹَس منٛز۔ یہِ چھُ واریاہ بٔڑ کَتھ۔ کنٹری گوٚو ٲسۍتھٕے۔ اَتھ چھِ أسۍ وَنان پننہِ ٹرمنالجی منٛز ایئر should. Air should چھُ بَنان کنٹری ٹُو کنٹری چھُ ہٮ۪کان بٔنِتھ۔ ایون یہِ ہیٚکہِ کانٹِنٮ۪نٹَس منٛز تہِ ٲسِتھ۔ ایئر should گوٚو سُہ اکھ ایریا اکھ، یَتھ منٛز نہٕ ہوا صاف آسنُک أسۍ اُمید ہٮ۪کو کٔرِتھ۔ مگر سُہ ہوا صاف تھاوُن کِتھ کٔنۍ چھُ، تَتھ نِش چھِ اَسہِ نِش میکینزم۔ سُہ کِتھ کٔنۍ ہٮ۪کو أسۍ ٹھیٖک کٔرِتھ، یِتھ کٔنۍ مےٚ گۄڈٕ تہِ کٔر گُزٲرِش، اَتھ پٮ۪ٹھ چھُ سون ٹیٖم اکھ لٔگِتھ، الحمدللہ بٕے چھُس تَتھ ہیڈ کران۔ تہٕ أسۍ وٕچھو سُہ ڈِوایس، وٕچھو أسۍ تَتھ کیٛاہ کَرو، کِتھ کٔنۍ گژھِ تیار سُہ۔ سُہ چھُ اَسہِ پننہِ، مےٚ چھُ تقریٖباً سٲرسٕے ایشیاہَس یہِ حظ یہِ پھیوٗرمُت، مےٚ چھِ نظر دِژمٕژ سٲرسٕے۔ مےٚ چھِ پننہِ آلوٗدٕ ہوہٕچ تہِ پتہ، ییٚتہِ کم کم قٕسمٕکۍ آلوٗدات چھِ ہوہَس منٛز، کم کم قٕسمٕکۍ یِم جراثیم چھِ یا پوٚلوٗٹنٹس چھِ، مایکرو آرگنزم کیٛاہ بیسِڈ چھُ، تَمی مُطابِق چھِ أسۍ اَتھ پٮ۪ٹھ ریسرچ اکھ کران۔ انشاء اللہ تعالیٰ، مےٚ چھِ اُمید کہِ 3-4 رٮ۪تن منٛز کڑو أسۍ اَمیُک کینٛہہ نتہٕ کینٛہہ حل۔ نیکسٹ کالر چھُ اَسہِ فون لاین پٮ۪ٹھ، تِہُنٛد سوال بوزو کیٛاہ چھُ۔ ہیلو۔ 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 جی، السلام علیکم۔ وعلیکم السلام۔ پنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ أسۍ چھِ محمد دلاور گنایی، اُٹکوٗ ٹنٛگمرگہِ پٮ۪ٹھ۔ جی، استقبال حظ تُہُنٛد، فرمٲیِو کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ بہٕ حظ چھُس آسان، مطلب، مارچہِ پٮ۪ٹھ چھُس میٛٲنۍ کٲم حظ ملیریا سۭتۍ۔ اہن حظ۔ ملیریا سۭتۍ چھِ میٛٲنۍ کٲم مارچہِ پٮ۪ٹھ آسان برابر ڈسمبرس تام۔ جی۔ بہٕ چھُس أتھۍ وٲر کھننس سۭتۍ آسان، یَٹہٕ پھوٚر آسان دِوان، وغٲرٕ آسان کران، مگر اَمہِ گردِ سۭتۍ چھِ مےٚ واریاہ تکلیٖف باسان۔ مےٚ چھُ بی پی تہِ روزان، مےٚ چھُ شُگر تہِ روزان، مےٚ چھُ واریاہ، مطلب، یِم پرابلم گژھان۔ تہٕ مےٚ ؤنۍ تو احتیاط کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ اَتھ مُتعلِق؟ تہٕ مےٚ چھُ اَکھ صحت تہِ روزان، ہُتھ پٲٹھۍ چھُ مےٚ روزان صحت ٹھیٖک، اَمہِ کرنہٕ ورنہٕ کامہِ وامہِ کرنہٕ سۭتۍ چھُ مےٚ روزان صحت ٹھیٖک، مگر بی پی چھِ مےٚ شِکایت روزان۔ جی۔ اَتھ مُتعلِق ؤنۍ تو مےٚ۔ ڈاکٹر صٲب، تُہۍ مہ کٔرِو انٹراے۔ آ، تُہۍ ؤنۍ تو مےٚ، ییٚمہِ وِزِ تُہۍ یہِ زٔمیٖن کھنان چھِو، سُہ چھا زٔمیٖن آسان ہوٚکھ تَمہِ وِزِ کِنہٕ سُہ چھُ اوٚدُر آسان؟ ہوٚکھ حظ، ہوٚکھ۔ ہوٚکھ چھُ آسان زٔمیٖن۔ بہٕ کَرٕ گُزٲرِش تۄہہِ، اگر آسہِ حظ، أتی چھِنہٕ حظ کھنان، اگر اوٚدُر آسہِ، سُہ کَتہِ کھنو، رب کَتہِ کھنو؟ اچھا، چلو ٹھیٖک۔ نہ، بہٕ چھُس دَپان، کُنہِ حدس تام چھا نٔمی تَتھ آسان کِنہٕ سُہ چھُ بالکل کمپلیٖٹ ڈرٛاے آسان؟ نہ حظ، ییٚلہِ ہوٚکھ آسہِ، أسۍ چھِ وُڈٕر آسان، وُڈٕر تہِ چھِ آسان تہٕ بیٚیہِ چھِ آسان وٲر، مٔلیر ؤلیر۔ اہن حظ۔ تٔتھۍ سۭتۍ چھِ آسان۔ اہن حظ، اہن حظ۔ تٔتھۍ سۭتۍ حظ چھِ آسان۔ بہٕ کَرٕ اَتھ بارَس منٛز گُزٲرِش، یہِ تۄہہِ پانہٕ تہِ فرموو کہِ مےٚ چھُ بلڈ پریشر تہِ اِنکریٖز گژھان، سُہ کوٚر مےٚ پروگرام کِس ابتداہَس منٛزٕے یہِ حظ یہِ عرض کہِ یُس سون آلوٗدگی آسان چھِ، اَمہِ سۭتۍ ہیٚکہِ اَسہِ بلڈ پریشر تہِ کھٔسِتھ، ڈایبِٹیٖز تہِ گٔژھِتھ، COPD، chronic obstructive pulmonary disease. کیٛاہ احتیاط ہٮ۪کو أسۍ کٔرِتھ؟ احتیاط چھُ تۄہہِ یہِ چیٖز کَرُن کہِ کَرو تہٕ اَسہِ کَمہِ سۭتۍ بَچو؟ اہن حظ۔ اَتھ خٲطرٕ چھُ تۄہہِ احتیاط یہِ چیٖز کَرُن کہِ تُہۍ ہیٚکِو ییٚمہِ وِزِ تُہۍ یہِ کھنان چھِو آسان یہِ زٔمیٖن، اَکھ گژھِ تھوڑا سا تِم تدابیٖر وٕچھِنۍ کہِ آز ما چھِ کانٛہہ لیٹسٹ نٔو کانٛہہ ساینٹِفِک ڈِوایس درٛامٕژ، ییٚمہِ سۭتۍ أسۍ کھٔنِتھ ہٮ۪کو۔ یا پتہٕ اگر أسۍ نزدیٖک بالکل زیادٕ روزو تَتھ، کیٛازِ یُس ہوہَس منٛز وۄتھِ آلوٗدگی۔ اَتھ حظ چھِ وٕنکیٚنَس واریاہ واریاہ سسٹم تہِ آمٕتۍ، مطلب، لۄکٕٹۍ ٹریکٹر چھِ آمٕتۍ، لۄکٕٹۍ تِم اَتھو سۭتۍ چھِ تِم مِشیٖن کھنان، مگر أسۍ چھِ غریٖب اِنسان، أسۍ کَتہِ ہٮ۪کو تیوٗتاہ کٔرِتھ؟ اہن حظ۔ چلو، وۄنۍ اگر تہِ چھُنہٕ وۄنۍ مسلہٕ، چاہے غریٖب ٲسِن، أمیٖر ٲسِن، مگر اِنسان چھُ اِنسان۔ بہرحال، ہر کٲنٛسہِ اِنسان جانَس چھُ ویلیو برابر، چاہے سُہ أمیٖر ٲسِن یا غریٖب ٲسِن۔ تۄہہِ کَرٕ بہٕ گُزٲرِش یہِ چیٖز کہِ تۄہہِ چھُ ایڈوایس یہِ میٛانہِ طرفہٕ، تُہۍ ٲسۍزیو ییٚمہِ وِزِ تُہۍ کھنان ٲسِو، ماسکہِ ہِن تھٲو تَمہِ وِزِ لگٲیِتھ، تہٕ بیٚیہِ ٲسۍزیو ہر اَڑِ گھنٹہٕ بعد پَنُن پان صاف کران، بُتھ گژھِ چھَلُن اَصٕل آبہٕ سۭتۍ، خاص کر نَس گژھِ صاف کَرٕنۍ، بیٚیہِ گژھِ ٲس صاف کَرُن۔ بیٚیہِ اگر کَنَن وَنَن منٛز یہِ آسہِ آسان کینٛہہ، بلکہِ ٲسۍزیو کَلہٕ پٮ۪ٹھَے تھاوان بٕتھِس پٮ۪ٹھ، اگر آبُن وابُن ٲسِو ترٛاوان، سُہ چھُ بہتر۔ جی۔ تہٕ یہِ چھُ حظ اَتھ تۄہہِ خٲطرٕ جواب۔ جی بِلکُل ڈاکٹر صٲب، یِتھ کٔنۍ أسۍ کَتھ ٲسۍ کَران اِنڈور تہٕ آوُٹ ڈور یِم زَن پولیوٗٹنٛٹ چھِ روزان، تِمَن پٮ۪ٹھ کِتھ کٔنۍ ہٮ۪کو أسۍ کنٹرول پٲوِتھ؟ جی۔ آ، یِتھ کٔنۍ تۄہہِ فرموو، یہِ تہِ چھُ بہتریٖن سوال اکھ، أسۍ کِتھ کٔنۍ ہٮ۪کو اَتھ پٮ۪ٹھ کنٹرول پٲوِتھ؟ یِتھ کٔنۍ مےٚ گۄڈٕ تہِ عرض کوٚر، اگر أسۍ گۄڈٕ آوُٹ ڈور ایرٕچ کَتھ کَرو، اہن حظ۔ أسۍ چھِ اکثر وٕچھان کہِ ییٚمہِ وِزِ أسۍ گرٕ وٲلۍ تہِ چھِ پَنُن ژھۄٹھ وۄٹھ آسہِ کُنہِ جایہِ جمع کینٛہہ، أسۍ چھِ زالنٕچ کوٗشِش کران۔ بِلکُل۔ ییٚمہِ وِزِ اَسہِ سُہ زول، دُہ چھُ وۄتھان تَتہِ۔ ییٚلہِ سُہ دُہ وۄتھان چھُ، تَتہِ چھِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ ذرات ہوہَس منٛز وۄتھان، بِلکُل۔ ییٚمِچ گریوِٹی واریاہ کم چھِ آسان، سُہ چھُ، اوکے۔ کم وزن تَتھ کم آسان، سُہ چھُ ہوہَس منٛز گژھان کھٔسِتھ۔ ایگزیکٹلی۔ ییٚلہِ سُہ ہوہَس منٛز کھوٚت، اکھ کوٚر اَسہِ سُہ برٛیٖد، اکھ نیوٗ اَسہِ سُہ پانہٕ تہِ۔ بِلکُل۔ بیٚیہِ یُس پَنُن ہمساے آسہِ تٔمِس تہِ، یُس پَتہٕ بیٛاکھ آسہِ تٔمِس تہِ۔ جی۔ اگر اکھ ہمساے آسہِ بیٚکِس ہمسایَس ہٮ۪کو ؤنِتھ، "یا لالا، اَمہِ سۭتۍ چھُ مےٚ تکلیٖف واتان، یا دوس، یہِ مہٕ کر ژٕ کینٛہہ۔" اہن حظ۔ مگر اَتھ چھَنہٕ باؤنڈریٖز، مےٚ تۄہہِ گۄڈَے ووٚن، اَتھ چھَنہٕ باؤنڈریٖز، اَتھ پولیوٗشنَس چھَنہٕ باؤنڈریٖز کینٛہہ۔ یہِ دَپہِ، ییٚمۍ کوٚر تہٕ بہٕ روزٕ أمۍ سٕے نِش، بہٕ گژھٕ نہٕ، یہِ چھُنہٕ باؤنڈریٖز مانان کینٛہہ۔ لہذا اَسہِ پَزَن تِم چیٖز بِلکُل ایوایڈ کَرٕنۍ، کُنہِ جایہِ زالُن کینٛہہ۔ پالیٖتھیٖن چھِ أسۍ وٕچھان، مےٚ چھُ پانہٕ وٕچھمُت واریاہَن جایَن پالیٖتھیٖن جمع کَران، پَتہٕ چھِ تَتھ تِم نار دِوان، زالان چھِ، سُہ چھُنہٕ جان چیٖز کینٛہہ۔ جی۔ تہٕ اَتھ پَزِ وٕچھُن، یہِ حظ یہِ، یۄس گورمٮ۪نٛٹٕچ پالیسی آسہِ، ڈمپنگ سایٹ کِتھ کٔنۍ چھِ یِم کیٛاہ کَران تَتھ، سُہ پَزِ تِمَے تدبیٖر اختیار کَرٕنۍ، تاکہِ أسۍ ہٮ۪کو اَمہِ آلوٗدگی نِش بٔچِتھ۔ جی۔ تہٕ سٮ۪ٹھاہ بٮ۪مارِ چھِ، یِتھ کٔنۍ مےٚ گۄڈَے تۄہہِ ووٚن کہِ تقریٖباً چھُ، یہِ حظ یہِ سٲرٕے 1 ارب تہٕ 40 کرور لُکھ چھِ، ٹھیٖک۔ ایکسپوزڈ PM2.5، سُہ گوٚو واریاہ۔ ایگزیکٹلی۔ سُہ گوٚو انتہٲئی زیادٕ۔ تَمیُک مطلب گوٚو اَسہِ منٛز چھُنہٕ کٕہٕنۍ بچان۔ بِلکُل۔ خۄداے تعالیٰ کٔرِنۍ رحم، اگر أسۍ احتیاط کرو نہٕ کینٛہہ، سُہ وقت چھُنہٕ دوٗر کینٛہہ، 5 ٹُو 10 ؤرین منٛز ییٚتہِ نہٕ اکثر پتہٕ لُکھ شکایت آسان کران، ہٹِچ شکایت آسان کران، ایگزیکٹلی۔ تہٕ سُہ کرِ پتہٕ، خۄدا تعالیٰ کٔرِنۍ رحم، مُختٔلِف کینسرن ہٕنٛز شکل کرِ سُہ اختیار پتہٕ۔ بِلکُل۔ لہذا پزِ اَسہِ بِلکُل احتیاط وٕنکہِ پٮ۪ٹھے برتاوُن۔ یۄس انڈسٹریلایزیشن أزِچ تہِ کتھ آیہِ، ایگزیکٹلی۔ سۄ تہِ، تتھ تہِ پزن ساینٹِفک میتھڈس وٕچھِنۍ، سُہ کِتھ کٔنۍ کرو أسۍ امہِ نِش پاپولیشن چھُ دوٗر تھاوُن انڈسٹریل ایریا نِش، بِلکُل۔ کیازِ کہِ یوٗتاہ انڈسٹریل ایریاہس نزدیٖک تھاوو، تیوٗتاہ چھُ یہِ، نو ڈاوُٹ، اَتھ چھُ یَتھ انوائرمنٹس منٛز روزُن۔ انوائرمنٹس منٛز چھُ گژھان یہِ، سُہ چھُ لہذا اثر انداز کران سٲرسٕے زندگی۔ جی، بِلکُل۔ تہٕ یہِ گوٚو آوُٹ ڈور ایئر۔ یُس اِنڈور ایئر چھُ، مےٚ ووٚن سُہ اَمہِ برونٛٹھٕے کوٚر مےٚ تۄہہِ عرض۔ اگر اَسہِ پردٕ تہِ آسہِ تُلُن، سٹیٖل پردٕچ راڈ آسہِ، بہتر گوٚو اگر اَسہِ أدٕر دٔج آسہِ، تَمہِ سۭتۍ دِمو تَتھ گۄڈٕ پھَشہِ ہن، سُہ تُلو، اگر تَتھ ڈسٹ پارٹِکلز یا بیٚیہِ کینٛہہ آسہِ تہِ منٛز، اِوٕن أسۍ چھِ وٕچھان منٛزٕ یہِ حظ یہِ وَنٛدَس منٛز یا رٮ۪تہٕ کالہِ تہِ، ییٚمہِ وِزِ ہیوٗمِڈِٹی بَڑان چھِ، سون ایئر چھُ ہُتھ پٲٹھۍ ڈرٛاے آسان، مگر ڈرٛاے آسان، مگر کُنہِ نَتہٕ کُنہِ طریٖقہٕ اگر أسۍ ہیوٗمِڈِفایَر یا بیٚیہِ کانٛہہ آلہ سُہ لَگوو، ییٚمہِ سۭتۍ ہیوٗمِڈِٹی بَڑِ۔ بِلکُل۔ تہٕ أسۍ چھِ پَتہٕ وٕچھان سُہ وایِٹ، سفید سفید رَزِ، تۄہہِ تہِ ما آسیو سُہ وٕچھمُت زانٛہہ۔ ایگزیکٹلی۔ دارٮ۪ن کُن چھُ آسان سفید سُہ کھوٚتمُت۔ بِلکُل، اَکھ لیَر ہِش۔ تِم چھِ لیَر ہِش چھِ آسان بَنیمٕژ، تِم چھِ پولَنز آسان، سُہ تہِ چھُ انتہٲئی صحت خٲطرٕ مُضِر۔ جی۔ اَمیُک مطلب یہِ، اگر سۄ تِم چیٖز تَتہِ چھِ، سُہ تہِ چھُ کونٹیمنیٹڈ۔ ایگزیکٹلی۔ سو لہذا پَزِ اَسہِ صاف صفٲیی ہُنٛد بِلکُل خیال تھاوُن تہٕ یِم دارِ پننہِ دروازٕ بِلکُل صاف سُتھرٕ تھاوٕنۍ، بیٚیہِ یِم مےٚ طریٖقہٕ تۄہہِ ؤنۍ استعمال کرٕنۍ، بِلکُل۔ تِم اگر أسۍ اکثر کرو، اتھ منٛز لگن نہٕ پونٛسہٕ رۄپیہِ لگن نہٕ اتھ خٲطرٕ کینٛہہ۔ اگر أسۍ پنُن ذہن منتقل کرو یِمنٕے ساینٹِفک میتھڈالجی کُن، مےٚ چھِ پوٗرٕ اُمید کہِ سٮ۪ٹھاہ حدس تام ہٮ۪کو أسۍ بٮ۪مارِ رُکٲیِتھ تہِ۔ بِلکُل۔ اِوٕن یِم بٮ۪مار چھِ، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ، انگریزی پٲٹھۍ وَنان چھِ quality of life. Life. Quality of life چھَنہٕ مےٚ باسان تران آز فِکرِ، یہِ چھا تہِ کٲنٛسہِ کالٹی آف لایف کِنہٕ کِہیٖنۍ نہٕ۔ ایگزیکٹلی۔ کیٛازِکہِ اکثر وٕچھِو تُہۍ، ییٚتہِ چھِ تقریٖباً 90% لُکھ، بلکہِ زیادٕ تہِ ما آسہِ پٔرسَنٹیج، مےٚ چھِنہٕ ایگزیکٹلی پتہ کینٛہہ، یُس نتہٕ کینٛہہ نتہٕ کانٛہہ دوا کھٮ۪وان چھُ۔ بِلکُل۔ بہٕ چھُس دَپان، اَسہِ دَوہٕے کیٛازِ چھِ کھیٚنۍ؟ اگر أسۍ بٮ۪مار چھِ، بہٕ وَنان چھُس تۄہہِ، نہ حظ، PM2.5 چھُ واریاہ بوٚڑ، یہِ چھُ تقریٖباً گلوبل سطحٕچ کَتھ اگر بہٕ کَرٕ۔ ٹیوبرکلوسز، okay. Malaria, okay. HIV AIDS, ییٖتیٛاہ اَمہِ سۭتۍ لُکھ مران چھِ، تَمہِ کھۄتہٕ زیادٕ لُکھ چھِ مران کونٹامنیٹڈ ایئرس سۭتۍ۔ بِلکُل۔ اَمہِ سۭتۍ ہیٚکِو تُہۍ اندازٕ لگٲیِتھ کہِ یہِ کوٗتاہ خطرناک مہلک بلاے چھِ۔ صاف اوٚنٛد پوٚک تھاونہٕ سۭتۍ نہ چھُ صرف أسۍ پَنُن پان بچاوان، بلکہِ یُس زَن سون اوٚنٛد پوٚک چھِ، سٲنۍ سراونڈنگ چھِ۔ سٲنۍ سراونڈنگ چھِ، سۄ تہِ بیٚیہِ اگر مُمکِن آسہِ کُلۍ لگاونٕچ کٔر کوٗشِش، کُلۍ ہن لگٲو، آس پاس لگٲو کُلۍ ہن کُنہِ جایہِ، مگر پتہٕ تَمِچ دیکھ ریکھ تَمِچ کرٕنۍ چھِ، سۄ تہِ چھِ ساینٹِفک طریٖقہٕ کرٕنۍ۔ ایگزیکٹلی۔ سۄ چھَنہٕ کرٕنۍ پتہٕ تَمہِ طریٖقہٕ کینٛہہ کہِ باقین تہِ واتہِ تَمہِ سۭتۍ آزار۔ بِلکُل جی، رینا صٲب جُڑے اَسہِ فون لاین پٮ۪ٹھ، صورہ پٮ۪ٹھ۔ یِہُنٛد سوال بوزو کیٛاہ چھُ۔ ہیلو۔ ہیلو۔ جی، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ جی، رینا صٲب، تُہُنٛد سٮ۪ٹھاہ استقبال چھُ پروگرامس منٛز۔ فرمٲیِو، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبس نِش؟ تۄہہِ چھُو آز مُختٔلِف موضوٗع چھُ آز تُلمُت آز، آز چھُ ڈِفرنٹ ٹاپِک یِتھ پٲٹھۍ أسۍ آسان چھِ یوٗجؤلی، تہٕ اِنشاء اللہ اَمہِ سۭتۍ لَگہِ واریاہَن لُکَن واتہِ اَمہِ سۭتۍ فٲیدٕ۔ اِنشاء اللہ۔ مےٚ چھِ اَکھ زٕ گُزٲرِشات، ڈاکٹر صٲبَس چھَم اَکھ گُزٲرِش کہِ یُس اَسہِ یہِ کووِڈ پٮ۪ٹھٕ اَسہِ یہِ ماسک کَرِ استعمال حظ۔ اہن حظ۔ 2019 پٮ۪ٹھٕ خاص کر یِم زَن ہاسپِٹَل منٛز چھِ أسۍ کَران، وٕنہِ تہِ چھِ أسۍ کَران استعمال۔ تہٕ اَمیُک پیٚیہِ کینٛہہ اِمپیکٹ پَتہٕ یَتھ منٛز کہِ فرٛٮ۪ش اَیر چھِنہٕ أسۍ کَران تیوٗتاہ برٛیٖتھ کینٛہہ، تہٕ اَمیُک ؤنِو تُہۍ ڈاکٹر صٲب اَتھ پٮ۪ٹھ تھوڑا اَسہِ زانکٲری۔ گوٚو اَکھ کوسچن۔ جی۔ دوٚیِم چھُم عرض کہِ وٕنکیٚنَس چھِ أسۍ کَران حظ، مطلب وٕنکیٚنَس چھُ چَلان کہِ نوٚو کینٛہہ یِم سمارٹ سِٹیٖز چھِ۔ اہن حظ۔ وٕنکیٚنَس چھِ گژھان، یِم چھِ پروجیکٹ گژھان سمارٹ سِٹی یا ٹاوُن چھِ گژھان ڈیولپ یا باقٕے۔ جی۔ تہٕ اَتھ منٛز چھِ آسان یِمن یِہٕنٛز ایڈمِنِسٹریٹِو لیولہِ پٮ۪ٹھ چھِ آسان ڈاکٹر صٲب اَتھ منٛز کہِ یِمن چھِ یِہٕنٛز اوپیٖنین آسان، یِم چھا کران اَتھ منٛز یہِ کہِ جی۔ یِم زَن وٕنکیٚنَس کُلۍ نٔے لاگنہٕ یِن سمارٹ سِٹیٖزَن منٛز، یُس زَن اَمہِ سۭتۍ روزِ اہن حظ۔ فرٛٮ۪ش اَیر روزِ یا وٕنکیٚن چھِ آبٲدی چھِ بَڑان دۄہ کھۄتہٕ دۄہ۔ جی۔ یِہُنٛد چھا اَتھ منٛز رول کینٛہہ ڈاکٹر صٲب، یِم کَرن اَتھ منٛز، یِمن آسہِ ایکسپٲرٹ کمیٹی یَتھ منٛز آسہِ یِہُنٛد، یِم زَن وٕنکیٚن سمارٹ رانا صٲب، یُس تُہُنٛد گۄڈٕنیُک سوالُک تعلُق چھُ ماسک، سارس کووِڈ-19س منٛز ٲسۍ أسۍ یہِ حظ یہِ ماسک لگاوان، وٕنکیٚس چھا ماسک لگاونٕچ ضروٗرت یا تَمہِ ساتہٕ ما چھِ کینٛہہ مُضِر اثرات اَسہِ پٮ۪وان؟ بِلکُل چھِ تَمہِ سۭتۍ مُضِر اثرات۔ کانسٹنٹ یوٗز گوٚو اَسہِ، واریاہ کال گوٚمُت اَسہِ یہِ کران یوٗز، خاص کر یِم زَن ہاسپِٹلَن منٛز چھِ أسۍ وٕنہِ سٹاف، أسۍ چھِ کران وٕنہِ تہِ یوٗز، استعمال چھِ کران أسۍ۔ نہ، ضروٗرت چھَنہٕ وٕنکیٚس وۄنۍ ماسک استعمال کرٕنۍ کینٛہہ۔ وٕچھِو، اَتھ چھِ زٕ طریٖقہٕ آسان۔ اکھ گوٚو، اگر کانٛہہ ڈِزیٖز کنٹرول کرٕنۍ چھِ آسان، تَتھ چھِ زٕ طریٖقہٕ۔ اکھ، اگر پینڈیمِک ڈِزیٖز سُہ آسہِ، تَتھ چھِ یِم ایکسپٲرٹس بیٚہوان، تِم چھِ ڈِسایڈ کران، اَسہِ سُہ ویکسِنیشنہٕ سۭتۍ چھا ٹھیٖک کرُن کِنہٕ سُہ کم کم تدابیٖر چھِ تَتھ خٲطرٕ استعمال کرٕنۍ۔ چوٗنٛکہِ ویکسِنیشن چھِ تقریٖباً سارنٕے کٔرمٕژ، تۄہہِ تہِ آسیو مےٚ باسان، تۄہہِ تہِ آسن ڈوز زٕ نِمٕتۍ، زٕ ڈوز آسن نِمٕتۍ تۄہہِ۔ تَمیُک مطلب گوٚو، یُس تُہُنٛد اِمیوٗن سسٹم چھُ، سُہ چھُ اَتھ کووِڈ-19س خٲطرٕ اکھ ڈِفینڈر بنیومُت۔ یہِ ہیٚکہِ نہٕ وۄنۍ تۄہہِ تیوٗتاہ زیادٕ اثر کٔرِتھ کینٛہہ۔ سو، مگر ییٚتنَس یہِ وۄنۍ ڈسٹُک تعلُق چھُ، ییٚتہِ گرد ورد باقٕے چیٖز وۄتھان، چاہے سۄ گرس منٛز آسہِ یا گرٕ نٮ۪برٕ آسہِ، تَتٮ۪ن چھِ کرٕنۍ کوٗشِش کہِ ماسک اگر لٲگتھٕے تھایہِ اِنسان، سُہ چھُ بہتر۔ تہٕ بیٚیہِ اگر اَڑِ اَڑِ گنٹہٕ بعد اِنسان نٮ۪بر، اگر گرٕ نٮ۪بر تہِ چھُ یا گرس منٛز تہِ چھُ، یہِ حظ یہِ اَتھٕ، بُتھ، نَس صاف روزِ کران آبہٕ سۭتۍ، سُہ تیوٗتاہ چھُ بہتر۔ کیازکہِ آبہٕ سۭتۍ چھِ، چاہے PM2.5 ٲسۍتن یا PM10 ٲسۍتن، چاہے کانٛہہ تہِ پارٹِکُلیٹ ٲسۍتن، یہِ چھُ آبہٕ سۭتۍ صاف گژھان۔ یوٗتاہ أسۍ صاف تھاوو پنُن پان، تیوٗتاہ چھُ اَسہِ خٲطرٕ بہتر تہٕ افضل۔ جی بِلکُل، یُس زَن یِمو سوال کَرے سمارٹ سٹی ہُنٛد یا سمارٹ سٹی ہُنٛد یُس یِمو سوال کوٚر، سُہ ہیٚکہِ بہتر اَتھ مُتعلِق ؤنِتھ۔ یِمو آسہِ پانہٕ ؤنۍ، because it's a government policy, I cannot intervene in it. So I think it is better to talk to the director Pollution Control Board. He may say better in this behalf, because I am not in the government and I can't say in behalf of government. بِلکُل ڈاکٹر صٲب، یِتھ کٔنۍ تۄہہِ شُروعاتَس منٛز تہِ فرموو زِ یہِ آلوٗدٕ یُس زَن ہوا چھُ آسان، یہِ چھُ سٲنِس جِسمَس تِتھ کٔنۍ مُتٲثِر کران زِ یِم زَن سٲنۍ باقٕے ریسپِریٹری آرگَنز، یِتھ کٔنۍ تۄہہِ ووٚنوُ، سُہ تہِ چھُ اِفیکٹ گژھان۔ بیٚیہِ کَم کَم دٲدۍ چھِ یِم زَن نٔوِتھ ہٮ۪کَن یہِ گنٛدٕ ہوا چٮ۪نہٕ سۭتۍ؟ آ، یہِ چھُ بہتریٖن سوال کوٚروٕ تۄہہِ، یہِ حظ یہِ اَمہِ سۭتۍ کَم کَم، یُس یہِ آلوٗدٕ ہوا آسان چھُ، یِتھ کٔنۍ مےٚ گۄڈَے عرض کوٚر، ریسپِریٹری ٹریکٹ انفیکشن چھُ گژھان۔ ٹھیٖک۔ ازما۔ اوکے۔ تُہۍ وٕچھِو اکثر لُکن ہُنٛد تعداد یُس بڑیومُت، تتھ منٛز چھُ سٮ۪ٹھاہ رول امیُک۔ ازمہُک، بِلکُل۔ ازمہُک چھُ سٮ۪ٹھاہ رول تتھ منٛز، کونٹامنیٹڈ ایرُک۔ اوکے۔ تہٕ تتھ علاوٕ چھُ کینسر تہِ ریکارڈ آمُت کرنہٕ۔ ٹھیٖک۔ 1.9% چھُ، یہِ حظ یہِ 2019س منٛز آمُت ریکارڈ کرنہٕ، 1.9% لُکن منٛز چھُ کینسر۔ جموں کشمیٖرٕچ کتھ چھُس بہٕ کران، 1.9، یہِ چھُ واریاہ بوٚڑ نمبر۔ جی۔ 230,000 لُکھ چھِ موٗدمٕتۍ because of کونٹامنیٹڈ ایر 2019س منٛز۔ تہٕ أزیُک ڈیٹا کیٛاہ آسہِ، سُہ آسہِ، مےٚ چھِ پوٗرٕ اُمید سُہ آسہِ تَمہِ کھۄتہٕ زیادٕ۔ بِلکُل۔ کیٛازِکہِ آلوٗدٕ ہوا سۭتۍ چھُ تَنہٕ ڈِزیٖز تہِ بڑے واریاہ، ہُپٲرۍ کوٚر کووِڈن تہِ انتہٲیی ڈیمیج، سون اِمیوٗن سسٹم تہِ گوٚو واریاہ حدس تام، گوٚو مُتٲثِر سُہ تہِ اَمہِ سۭتۍ۔ بِلکُل۔ تہٕ بیٚیہِ چھُ اَمہِ سۭتۍ گژھان COPD تہِ، ٹھیٖک۔ Chronic obstructive pulmonary disease. تِم تہِ چھِ اَمہِ سۭتۍ سٮ۪ٹھاہ حدس تام بڑان۔ جی۔ وننُک مطلب چھُ، یوٗتاہ نہٕ تیوٗتاہ أسۍ صاف ہوا استعمال کرو، تیوٗتاہ چھُ سانہِ خٲطرٕ بہتر۔ بِلکُل۔ تہٕ سُہ چھُنہٕ اتھ منٛز کٕہٕنۍ تہِ آرگن، یِتھ کٔنۍ بہٕ ونان اوسُس، اگر PM2.5 یا تَمہِ کھۄتہٕ لۄکُٹ، یِتھ کٔنۍ مےٚ تۄہہِ گۄڈَے ووٚن، سُہ چھُ 50,000 حصہٕ اگر کرو أکِس آنچہِ، اہن حظ۔ تیوٗتاہ بوٚڑ چھُ PM2.5 آسان۔ یا مس والس کرو 70 حصہٕ، مایکرون منٛز چھُ سُہ تہِ آسان۔ جی۔ تَمہِ کھۄتہٕ لۄکُٹ چھُ یہِ، تَمہِ کھۄتہٕ یۄس RBC سٲنۍ سیل آسان چھِ، سۄ تَتھ چھُ بوٚڑ بوٚڑ تَمہِ کھۄتہٕ سایز۔ اہن حظ، بِلکُل۔ تَتھ چھُ تَمہِ کھۄتہٕ بوٚڑ سُہ سایز۔ اَمیُک مطلب گوٚو، یہِ چھُنہٕ، یہِ مانہِ نہٕ اَتہِ، یہِ PM2.5 چھُ یا الٹرا فاین پارٹِکلز، تَمہِ کھۄتہٕ چھِ تِم اَژان لنگس کیو پورزو مٔنٛزۍ، بِلکُل۔ سانٮ۪ن بلڈ نالٮ۪ن منٛز اَژان تِم۔ اہن حظ۔ تَمہِ پَتہٕ کران تِم ہارٹہٕ کِنۍ تہِ کران سٔجِتھ۔ تٔتھۍ منٛز چھِ أسۍ وَنان، یَتھ ٹیکنِکل ٹٔرمٕز وَنان چھِ LBB۔ ٹھیٖک۔ اکثر چھُ آمُت کٔشیٖرِ منٛز یہِ تہِ وۄنۍ وٕچھنہٕ کہِ LBB چھُ لُکن منٛز بڑان دۄہ کھۄتہٕ دۄہ۔ اہن حظ، بِلکُل۔ تَتھ چھُ بوٚڑ بار وجہ یِہوٚے، بلکہِ ہٮ۪کہٕ بہٕ ؤنِتھ کہِ یِہوٚے چھُ اکھ، بلکہِ 90% چھُ یِہوٚے وجہ اکھ کہِ یُس زن سون ماحول گنٛدٕ، آلوٗدٕ۔ یس، بِلکُل چھُ یہِ حظ یہِ سانٮ۪ن تمام، ایون رینل فیلیر چھُ، renal failure, liver, cirrhosis of liver, اللہ تعالیٰ بچٲیِن۔ Okay. Cirrhosis of liver, that can be happen because of contaminated air. Okay, next caller. سُہ چھُنہٕ کانٛہہ، پلیز۔ جی، نیکسٹ کالر جُڑے، یِہُنٛد سوال بوزو، کیٛاہ چھُ؟ ہیلو۔ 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 جی، السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن اسمِ شریف ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ غلام جیلانی، لایبریری پربھات۔ جی، استقبال حظ تُہُنٛد۔ غلام جیلانی صٲب، کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبَس نِش؟ مےٚ چھُ ڈاکٹر صٲبَس اکھ سوال کہِ مےٚ چھِ ہارٹ سرجری گٔمٕژ۔ اہن حظ۔ ASD۔ وۄنۍ چھُ مےٚ گژھان، اگر بہٕ روٗم ہیٖٹر تھاوٕ کمرس منٛز، مےٚ چھُ دم گژھان، آکسیجن چھِ مےٚ کٔمی گژھان، یا کُنہِ مُشُک چھُ آسان، پیٹرول مُشُک یا گرد چھِ آسان، بہٕ چھُس دُکاندٲری کران، گرد چھِ آسان، مےٚ چھُ تَمہِ ساتہٕ باسان آکسیجن کٔمی۔ اتھ کیٛاہ کرٕ بہٕ؟ مےٚ چھُ ڈاکٹر صٲبس امیُک اتھ، مگر ہارٹ سرجری چھِ مےٚ گٔمٕژ، بلڈ پریشر تہِ چھُ مےٚ، شُگر تہِ چھُ مےٚ۔ اوکے۔ ہارٹ سرجری چھِ مےٚ گٔمٕژ 79س منٛز، تَتھ چھِ گٔمٕتۍ واریاہ کال۔ اہن حظ۔ مگر وۄنۍ ؤنۍ تو ڈاکٹر، مےٚ چھُ گژھان، اَمہِ سۭتۍ چھُ مےٚ دم چھُ گژھان، مےٚ چھِ گژھان راتَس چھِ گژھان مےٚ آکسیجن کٔمی، بہٕ چھُس لیپ ویپ تھوٚد تُلان، مےٚ چھِ واریاہ آکسیجن کٔمی گژھان راتَس۔ جی، جی ڈاکٹر صٲب۔ اہن حظ، جِلانی صٲب، یہِ تۄہہِ فرمووُ گۄڈٕ کہِ تۄہہِ چھِ ہارٹ سرجری گٔمٕژ، تہٕ مگر وۄنۍ چھُ تۄہہِ وٕنکیٚس پٮ۪وان یہِ حظ یہِ مُقابلہٕ کرُن، بلڈ پریشر چھُ بڑیومُت، اَتھ سۭتۍ چھُ ڈایبِٹیٖز تہِ تۄہہِ گوٚمُت۔ شُگر تہِ۔ اہن حظ، ڈایبِٹِک سُہ شُگر چھُ تۄہہِ گوٚمُت۔ اَتھ منٛز چھُ سٮ۪ٹھاہ رول اَمیُک کہِ یُس اَسہِ آلوٗدٕ ہوا آسان چھُ۔ تُہۍ ؤنۍتو مےٚ، تُہۍ یَتھ دُکانَس پٮ۪ٹھ آسان چھُ، تَتھ چھا بٕتھِ لگٲیِتھ کینٛہہ یہِ حظ یہِ گِلاس وغیرہ؟ اَسہِ چھُ شالہٕ دُکان، آ، شیٖشہٕ۔ شیٖشہٕ چھُ لگٲیِتھ۔ تَتھ چھا دروازٕ یَلَے تۄہہِ آسان کِنہٕ تُہۍ چھِو بنٛد تھاوان؟ دروازٕ آسان یَلَے، دروازٕ آسان دروازٕ چھُ آسان یَلَے۔ اگر دروازٕ أسۍ بنٛد کَرو، تَمہِ سۭتۍ پیٚیا تُہٕنٛدِس یَتھ بِزنِسَس پٮ۪ٹھ اثر کینٛہہ؟ مےٚ چھُ باسان گژھان دم ہیوٗ باسان۔ نہ، نہ، دمٕچ کتھ چھُس نہٕ بہٕ کران۔ بہٕ چھُس دپان، اگر أسۍ تھاوو تتھ دُکانس، ییٚتہِ تُہۍ کٲم کران چھِو، اگر تتھ دروازٕ بنٛد تھاوو، تہٕ تمہِ سۭتۍ چھا اثر پٮ۪وان تُہنٛدِس کارٕبارس پٮ۪ٹھ کینٛہہ؟ خریٖدارس مُتعلِق گژھان تھوڑا بہت اثر، اچھا، اچھا، گوٚو، اہن حظ، گوٚو اَمیُک مطلب گوٚو اَسہِ چھُ ضروٗری تھاوُن تیٚلہِ دروازٕ یَلہٕ۔ یَلہٕ تھاوُن ضروٗری، آ۔ تُہۍ ٲسِو اکھ چیٖز کٲم کران، یہِ حظ یہِ، اتھ خٲطرٕ چھُ یوٗتاہ ہوا گنٛدٕ آسہِ، گنٛدٕ ہوا آسنُک نتیٖجہٕ چھُ یہِ آسان کہِ اِنسان اگر صاف ہوا آسہِ، بہٕ وَنہٕ اُلٹہٕ اَمیُک، اگر اِنسان بِلکُل صاف ہوا آسہِ، یُس آلوٗدگی نِش بِلکُل صاف پاک آسہِ، اِنسان سٕنٛدۍ یِم شوٗش چھِ، لنٛگٕس یِم چھِ، یِم چھِ 20% أمِس ہیلپ کران بیٚیہِ برٛیٖتھ، ایکسٹرا آکسیجن نِنہٕ خٲطرٕ۔ جی۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ 14.5% یُس کاربن ڈاے آکسایڈ یہِ ایکزیل کران چھُ، 14.5%، سُہ گوٚو واریاہ بوٚڑ تعداد۔ ٹھیٖک۔ اَمیُک مطلب گوٚو اَسہِ پَزِ کوٗشِش کَرٕنۍ کہِ ہوا پَنُن یُس چھُ صاف صاف۔ تۄہہِ کَتہِ چھُ یہِ دُکان، کَتہِ چھُ پلیس؟ لال چوک، لال چوک۔ لال چوک، لال چوک کَتھ جایہِ حظ؟ لال چوک حظ، گھنٹہ گرس نِش۔ اچھا، گھنٹہ گرس نِش۔ جی۔ اچھا، تہٕ اَکہِ سایڈٕ چھُ تۄہہِ بنٛد، بیٚیہِ تُہۍ ٲسِو کران کٲم، اَکہِ اَکہِ گھنٹہٕ بعد یا اَڑِ گھنٹہٕ بعد گژھِ پَنُن نَس بُتھ یہِ حظ یہِ صاف تھاوُن، نَسہِ منٛز آب بَرُن، اَتھٕ کھۄر صاف تھاوٕنۍ۔ تہٕ یوٗتاہ تُہۍ اَمہِ آلوٗدگی نِش بٔچِو، تیوٗتاہ چھُ تۄہہِ خٲطرٕ بہتر۔ اللہ تعالیٰ کٔرِن رحم، اگر تُہۍ صاف، بِلکُل صاف سُتھرٕ روٗزِو نہٕ کینٛہہ، یہِ ہیٚکہِ بلڈ پریشر یُس یہِ مُضِر اثرات چھُ، یہِ ہیٚکہِ بٔڑِتھ تہِ، تَتھ سۭتۍ سۭتۍ ہیٚکہِ ڈایبِٹِک تہِ بٔڑِتھ۔ جی۔ یوٗتاہ تُہۍ صاف روٗزِو، پَنُن اَتھٕ، بُتھ، نَس صاف تھٲیِو، تیوٗتاہ چھُ چانسِز کہِ تۄہہِ گژھِ بلڈ پریشر تہِ کم، تہٕ یُس یہِ ڈایبِٹیٖز چھُ، ڈایبِٹیٖز تہِ گژھِ واریاہَس حدس تام کم۔ جی، بِلکُل ڈاکٹر صٲب، یِتھ کٔنۍ تۄہہِ ذِکِر کوٚروٕ PM2.5، یُس زَن تۄہہِ ووٚنوٕ، لایک، تیوٗتاہ سمال پارٹِکل چھُ آسان، یُس اِنوِزِبل چھُ آسان۔ یہِ یِوان کَتہِ پٮ۪ٹھ چھُ، اَمِکۍ ایڈوٲرس اِفیکٹ کیٛاہ چھِ أکِس اِنسان سٕنٛدِس صحتَس پٮ۪ٹھ روزان؟ ایگزیکٹلی، واریاہ اَصٕل سوال۔ جی۔ یہِ PM2.5 گوٚو کیٛاہ تہٕ یہِ یِوان کَتہِ چھُ؟ PM2.5 چھُ سُہ پارٹِکل اکھ، یہِ چھُنہٕ بایولجِکل پارٹِکل کینٛہہ، اَتھ چھُ، یہِ چھُ نان لِوِنٛگ تھِنٛگ، اَتھ منٛز چھُنہٕ جان آسان کِہیٖنۍ۔ اللہ تعالیٰ ہن چھُنہٕ اِنسان سٕنٛدِس جسمس منٛز کانٛہہ سُہ آرگن تھوٚومُت یُس اَتھ ڈِفٮ۪نٛڈ ہیٚکہِ، یہِ ؤنِو مےٚ ٲدۍ تہِ۔ اوکے۔ اَتھ ہیٚکہِ نہٕ ڈِفٮ۪نٛڈ کٔرِتھ کٕہٕنۍ۔ سو اَمیُک مطلب گوٚو یہِ چیٖز کہِ اَسہِ چھُ by hook or crook, by any means، اَسہِ چھُ پَنُن پان اَمہِ PM2.5 نِش بچاوُن۔ بِلکُل۔ اگر أسۍ پَنُن پان اَمہِ نِش بچاوو نہٕ کینٛہہ، یِم اَمِکۍ پَتہٕ خمیاز بُگتُن چھُ، تَمہِ نِش ہیٚکہِ نہٕ رُکٲیِتھ پوٚتُس اَسہِ کٕہٕنۍ۔ جی، سو بِلکُل۔ لہذا کٔرِتھ، چاہے گَرٕچ کَتھ اگر آسہِ یا نیٚبرِم کَتھ آسہِ، تہٕ اَسہِ پَزِ بِلکُل اَمہِ PM2.5 نِش بَچُن۔ وۄنۍ گوٚو، یُس تۄہہِ ووٚنوُ، اَمِکۍ سورسز کیٛاہ چھِ؟ جی۔ سُہ اِنڈسٹریٖز چھُ اَکھ بوٚڑ سورس اَکھ۔ اوکے۔ یُس ہارٹیکلچرٕکۍ یِم لینڈس منٛز یِم زالان چھِ، یِم اَتہِ یہِ حظ سُہ زیُن وغیرہ باقٕے چیٖز کیٛاہ چھِ کٕنان، اہن حظ۔ حمام چھِ أسۍ زالان، سُہ دُہ چھُ ہوہَس منٛز گژھان، اَمِکۍ یِم تِم ذرات چھِ آسان، بِلکُل۔ پارٹِکلز چھِ آسان، تِم چھِ ڈِسٹرکٹ پٮ۪ٹھ ڈِسٹرکٹس ٹرٛیوٕل کران۔ ایگزیکٹلی۔ اِوٕن اگر أسۍ وٕچھو ساروی کھۄتہٕ نزدیٖک دِلی یا ہریانہ یا پنجاب، تُہۍ وٕچھِو تَتہِ یِم تِم نیشنل سٹینڈارڈس یِم چھِ، اوکے۔ تِمو چھِ تِم تہِ پار کٔرمٕتۍ۔ اِوٕن مےٚ چھُ پانہٕ وٕچھمُت، جی۔ 2016 منٛز ییٚتہِ کٔشیٖرِ منٛز تہِ۔ ٹھیٖک۔ کہِ مےٚ یۄس رِکارڈِنٛگ کٔر، سُہ اوس PM2.5، یُس زَن 10 اَمیُک نیوٗمیرِک ویلیوٗ گژھِ آسُن۔ اوکے۔ یا زیادٕ سے زیادٕ اگر أسۍ نیشنل سٹینڈارڈس تہِ وٕچھو، سُہ اوس 150 آسُن۔ ٹھیٖک۔ مےٚ چھُ 480 رِکارڈ کوٚرمُت، 480۔ اوکے۔ اَمیُک مطلب گوٚو، اللہ تعالیٰ چھُ حٲفظ اَسہِ خٲطرٕ کہِ اللہ تعالیٰ ہیٚکہِ اَسہِ، أسۍ ہٮ۪کو نہٕ اِمیجنٕے کٔرِتھ کہِ أسۍ کِتھ کٔنۍ چھِ بٔچِتھ۔ ایگزیکٹلی۔ تہٕ سانہِ زندگی پٮ۪ٹھ کۭتیٛاہ مُضِر اثرات چھِ ترٛاوان۔ تہٕ بیٚیہِ چھُ اَمہِ سۭتۍ یہِ چیٖز گژھان کہِ اَمہِ سۭتۍ چھِ مٮ۪نٹل ڈِس آرڈٲرٕس تہِ گژھان PM2.5 سۭتۍ۔ اگر مٮ۪نٹل ڈِس آرڈٲرٕس اَمہِ سۭتۍ گٔے، اگر فیملی منٛز ژور نفر چھِ آسان تہٕ مگر تِم چھِ exposed to PM2.5، okay. This is definite کہِ أکِس نتہٕ أکِس نفرس گژھِ مٮ۪نٹل ڈِس آرڈر۔ اوکے۔ اگر ژورو نفرو منٛز أکِس گوٚو مٮ۪نٹل ڈِس آرڈر، ٹھیٖک۔ تَمیُک مطلب گوٚو تٔمِس چھُ ڈاکٹر صٲبس نِش تہِ گژھُن، تَمیُک مطلب گوٚو تٔمِس چھُ ٹایم تہِ سپینڈ کرُن تَتھ خٲطرٕ۔ بِلکُل۔ یِم کِیر ٹیکٲرٕس چھِ، اگر تِم بِچارٕ ٲسۍ کینٛہہ پنٕنۍ کٲم کران، تِہنٛز کٲم تہِ گٔے مُتٲثر۔ لہذا کٔرِتھ اَمہِ حوالہٕ دِتھ چھُس بہٕ وَنان، 2019 منٛز گوٚو اَسہِ 513 million US dollars loss because of this contaminated air. کیٛازِ؟ ییٚمہِ وِزِ لُکھ چھِ لگان بٮ۪مارَس سۭتۍ، ہُپٲرۍ چھِ اَسہِ کامہِ ہٕنٛدِس اَتھ پٮ۪ٹھ، ریونیوَس پٮ۪ٹھ تہِ چھُ اثر پٮ۪وان۔ بِلکُل۔ تَمہِ سۭتۍ چھِ پَتہٕ اِنسانَس، سُہ تہِ چھُ اُلٹہٕ لاگان سونٛچُن، ہے، وۄنۍ کیٛاہ ہٮ۪کہٕ کَرٕ بہٕ، وۄنۍ کیٛاہ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ، ہُپٲرۍ چھِ آمدنی ہٕنٛدۍ ذرات، تِم چھِ دَوہَس پٮ۪ٹھ خرٕچ گژھان، بِلکُل۔ تٔمِس نِش چھُنہٕ روزان کِہیٖنۍ۔ تہٕ سُہ تہِ چھُ پَتہٕ اِنتِہٲیی مایوٗس سَپدان۔ مایوٗس ییٚلہِ سُہ سَپدیو، تٔمِس چھِ اللہ تعالیٰ ہَن بَنٲومٕتۍ تقریٖباً چھُ یہِ حظ یہِ 101 اَرب تہٕ 20 مِلیَن، اہن حظ۔ 1 اَرب تہٕ 20 کَرور یِم نیوٗرانٕز اللہ تعالیٰ ہَن تھٲومٕتۍ اِنسان سٕنٛدِس یَتھ منٛز۔ تِم نیوٗران یوٗتاہ کانٹِٹی چھِ، 1 اَرب تہٕ 20 کَرور، اہن حظ۔ سُہ گوٚو واریاہ بوٚڑ تعداد۔ بِلکُل۔ یِم تہِ چھِ ڈِسٹٔرٕب گژھان۔ ییٚمہِ وِزِ نیوٗرانٕز یِم اَتھ حدس تام ڈِسٹٔرٕب گٔے، أمِس چھِ سایکیٹرک ڈِس آرڈٲرٕس تہِ گژھان پَتہٕ، ایگزیکٹلی۔ أمِس چھِ بایپولر ڈِس آرڈٲرٕس تہِ گژھان پَتہٕ، یہِ چھُ پَتہٕ وَنان، ہے، یہِ ہسا چھُ اورُک یورُک تہِ وَنان پَتہٕ، بِلکُل۔ أمِس چھُنہٕ باڈی پٮ۪ٹھ پوٗرٕ کنٹرول تہِ آسان کِہیٖنۍ پَتہٕ، بِلکُل۔ أمِس چھِ خطرٕ پارکِنسنز ڈِزیٖز گژھنَس تہِ پَتہٕ۔ اہن حظ، بِلکُل۔ تہٕ ییٚمہِ وِزِ یہِ یِمو چیٖزو تھرٛوٗ گوٚو پَتہٕ، پَتہٕ اگر أمۍ سُنٛد پَتہٕ رِکَوَر گژھُن چھُ آسان سٮ۪ٹھاہ مُشکِل، یُس ایسپیشلی ایکسپوز آسہِ گوٚمُت پارٹِکُلیٹ میٹرَس۔ ایگزیکٹلی۔ مایکرو آرگنِزمَس یہِ مےٚ گۄڈَے ووٚن، تَتھ چھُ اِمیوٗن سِسٹَم سون ڈِفٮ۪نٛڈ کران، مگر پارٹِکُلیٹ میٹرَس ہیٚکہِ نہٕ ڈِفٮ۪نٛڈ کٕہٕنۍ کٔرِتھ۔ کٕہٕنۍ آرگَن کٔرِتھ۔ سو یوٗتاہ چھُ بہتر کہِ یوٗتاہ مُمکِن آسہِ سَپدِ، تَوَے چھُس أسۍ کوٗشِش کران کہِ اَتھ خٲطرٕ گوٚژھ سُہ میکینِزم آسُن۔ یہِ چھُنہٕ مُمکِن تہِ ہر أکِس خٲطرٕ کینٛہہ کہِ وۄنۍ کَتہِ چھِ پَتہ ییٚتہِ چھا نہٕ پارٹِکُلیٹ اِیر کِہیٖنۍ، ییٚتہِ چھا پارٹِکُلیٹ میٹر یا نہ چھا۔ اَتھ خٲطرٕ چھِ أسۍ تَوَے کوٗشِش کٔرِتھ، مےٚ چھِ کینٛہہ جرمن دوست ساینٹِسٹس، ٹھیٖک۔ أسۍ چھِ اَتھ پٮ۪ٹھ کٲم کران، ریسرچ چھُ اِنشاءاللہ جٲری اَتھ پٮ۪ٹھ۔ جی، تہٕ مےٚ تۄہہِ ٲدۍ تہِ عرض کوٚر، دۄن ترٛٮ۪ن رٮ۪تن منٛز وٕچھو اَتھ کینٛہہ نتہٕ کینٛہہ۔ اَتھ چھُ سُہ سೊلیوٗشن اَسہِ وٕچھُن کہِ یُس زن وایبل ہر کٲنٛسہِ آسہِ، چاہے سُہ أمیٖر ٲسِن یا غریٖب ٲسِن۔ بِلکُل۔ کیٛازِ أمیٖر سٕنٛز لایف تہِ چھِ تیٖژاہ ضروٗری، ییٖژاہ غریٖب سٕنٛز لایف چھِ ضروٗری۔ بِلکُل۔ دُکاندار تہِ چھُ اَسہِ خٲطرٕ تیوٗتاہ ضروٗری، یوٗتاہ ریڈٕ وول چھُ ضروٗری۔ اہن حظ، بِلکُل۔ اَسہِ یُس گورنمنٹ مُلٲزِم چھُ ضروٗری، تیوٗتاہ چھُ ہُہ ٹیکس پییر تہِ ضروٗری۔ ایگزیکٹلی۔ اَسہِ خٲطرٕ چھِ یوٗنِفارم، سٲری لُکھ چھِ، یِم ہیوٗمنز چھِ، اَتہِ چھُنہٕ الگ الگ یہِ ڈِفرنشیٹ، اَسہِ چھَنہٕ ڈِسکرمنیشن کَرٕنۍ کینٛہہ۔ ایگزیکٹلی۔ أمیٖرَس گژھِ وۄنۍ، أمِس گژھِ سٹینڈارڈ مِلُن، غریٖبَس گژھِ نہٕ، بلکہِ اگر وَنو یہِ چیٖز، وَنو یہِ اگر نہٕ غلط، بلکل، بِلکُل صحیح، بلکہِ یِم أمیٖر گران چھِ، تَتہِ چھُ زیادٕ خطرٕ روزان پارٹِکُلیٹ میٹر، یہِ حظ یہِ ڈیولپ گژھنُک۔ تَتھ وَنو تۄہہِ ریٖزن کیٛاہ چھُ۔ کیٛازِ أمیٖر گرانن منٛز چھِ أسۍ وٕچھان کہِ تَتہِ چھِ کارپٮ۪ٹس تہِ آسان ترٲیِتھ، ایگزیکٹلی۔ ہاے کلاس میٹنگ تہِ آسان۔ تَتھ چھِ آز چھِ وۄنۍ دَپان، ہے نسا وۄنۍ گژھِ فیدر تہِ اَتھ آسُن، جی، بِلکُل۔ وۄنۍ گژھِ آسُن HVAC system گژھِ آسُن۔ اہن حظ، بِلکُل۔ HVAC system تہِ گژھِ آسُن، وۄنۍ گژھِ اَسہِ سینٹرل ہیٖٹِنٛگ تہِ آسٕنۍ۔ بِلکُل۔ مگر تَتھ منٛز یِم فِلٹٲرٕس لگان چھِ، اَسہِ چھُنہٕ اَتھ کُن زانٛہہ دھیان گوٚمُت، یِمن کَرہو صاف یِم فِلٹٲرٕس۔ اہن حظ، بِلکُل۔ اگر أسۍ سُہ پَتہٕ اِیر، سُہ نیٚبرِم اِیر اَندر اَژان چھُ، سُہ چھُ پانَس سۭتۍ سۭتۍ یِم بٮ۪مارِ تہِ سۭتۍ اَنان۔ ہُپٲرۍ چھِ اَسہِ کارپٮ۪ٹس تہِ پٔتھرِس ترٲیِتھ، ٹھیٖک۔ ہُپٲرۍ چھِ کرِول کٔٹینٕز تہِ، پردٕ تہِ ترٲیِتھ۔ سو یہِ چھُ سٲنِس صحتَس پٮ۪ٹھ اِنتِہٲیی بُرٕ اثرات ترٛاوان۔ بِلکُل۔ لہذا چھُ ساینٹِفِک میتھڈ اپناونٕچ اِنتِہٲیی وقتٕچ ضروٗرت۔ جی۔ اگر نہٕ أسۍ یہِ چیٖز اپناوو کینٛہہ، خۄدا صٲب کٔرِنۍ رحم، اَسہِ چھُ چھُ تیٚلہِ واریاہ مُصیٖبت۔ ایڈوٲرس اَمِکۍ اِفیکٹ۔ یس، اَمیُک ساروی کھۄتہٕ بوٚڑ اثر یُس چھُ، کیازِ سُہ چھُ جسمٕکۍ گۄڈٕنِکۍ اَمی آرگن پٮ۪ٹھ، لنگسو پٮ۪ٹھے شروٗع گژھان۔ بِلکُل۔ تہٕ یہِ چھُ پتہٕ مُختٔلِف جسمہٕ کٮ۪ن تمام آرگنن پتہٕ یہِ حظ ہِٹ کران۔ مُلوث کران، بِلکُل۔ نیکسٹ کالر جُڑے اَسہِ فون لاین پٮ۪ٹھ، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ ہیلو۔ جی، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام، پنُن اسمِ شریف ؤنِو حظ تہٕ کتہِ پٮ۪ٹھ حظ چھِو کال کران؟ جناب، عرض اکھ کہِ یِم تہِ ہاے آلٹِچوٗڈٕس چھِ، تتٮ۪ن یِم تہِ لوٗکھ چھِ روزان، اِنہیبِٹنٹس چھِ یا موسٹلی یِم کھسان چھِ تِمن پٮ۪ٹھ، تتٮ۪ن چھِ تِمن گژھان کٲم کہِ مطلب تِہُنٛد یُس خوٗن چھُ آسان، سُہ چھُ گژھان مۄٹان، ہیموگلوبِن چھُ اِنکریٖز گژھان۔ یعنی کہِ زَنہِ لفظن منٛز چھُ مۄٹان دَپان۔ اہن حظ۔ وایِل ییٚمہِ ساتہٕ ہوا چھُ کٲفی صاف آسان، شِفاف تہِ آسان چھُ۔ تہٕ یہِ کیٛاہ وجہ چھُ، اَتھ کیٛاہ میکنزم چھُ، اَتھ تَل چھُ یِم تۄہہِ ڈاکٹر صٲب، سُہ کَرِ ہا اَسہِ، تہٕ بیٚیہِ کَم پرٛکاشنز پَزَن اَسہِ تاکہِ یہِ مطلب جی، مےٚ چھِ طالب صٲب کال کران۔ یہِ حظ، یہِ روزِ ٹھیٖک۔ جی۔ باقٕے۔ طالب صٲب، تُہۍ روٗزِو لاینہِ پٮ۪ٹھٕے۔ مےٚ ؤنۍ تو تُہۍ، تۄہہِ کیٛاہ فرموو؟ ہاے آلٹِچوٗڈ، ہاے آلٹِچوٗڈَس منٛز چھِ آسان۔ اَتھ خوٗن چھُ، یہِ چھُ بِلکُل صحیح یِہُنٛد، بلکہِ چھُ کینٛژن جایَن ہیٚکہِ یہِ تہِ گٔژھِتھ کہِ اگر کانٛہہ پہاڑَس پٮ۪ٹھ کھسہِ یا جہازَس منٛز کھسہِ کانٛہہ، تٔمِس ہیٚکہِ کَنہٕ کِنۍ تہِ خوٗن یِتھ، تٔمِس ہیٚکہِ نَستہِ کِنۍ تہِ خوٗن یِتھ۔ اَتھ چھِ وَنان أسۍ ایٹماسفیرِک پریشر۔ یہِ چھُ ایٹماسفیرِک پریشر چھُ کم گژھان، باڈی ہُنٛد یُس یہِ پریشر أنٛدرٕ آسان چھُ، سُہ چھُ بڑان۔ سو یُس اَمیُک سُہ بڑان چھُ، یہِ چھُ اَسہِ اِمبیلنس گژھان، یہِ چھُ نیچرل پروسیسس خلاف، یہِ چھُ اُلٹہٕ گژھان اَمیُک۔ تہٕ اَمی وجہ سۭتۍ چھُ اَسہِ منٛزٕ کنزن، اگر أسۍ فلایٹہِ منٛز کھسو یا تھٔدِس آلٹِچوٗڈس پٮ۪ٹھ گژھو، اَسہِ چھِ برٛیتھلیسنس گژھان۔ سۄ شانٛش چھُ اَسہِ باسان، شانٛش چھُ سا کھوٚت۔ یہِ چھُ اسی لیے گژھان کیازِ کہِ اِیر چھُ کم گژھان، یوٗتاہ ہیوٚر ہیوٚر أسۍ کھسو، تیوٗتاہ چھُ اِیر کم گژھان، آکسیجن چھُ کم گژھان، تہٕ لنگسن چھِ پٮ۪وان زیادٕ ایکسٹرا کٲم کرٕنۍ، ہارٹس چھِ پٮ۪وان زیادٕ کٲم کرٕنۍ۔ تہٕ تَمی وجہ سۭتۍ چھِ یِم اثرات اَسہِ پٮ۪وان بھُگتٕنۍ۔ یِمو چھُنہٕ شاید آسہِ نہٕ نوٹِس کوٚرمُت کینٛہہ، نستہِ کِنۍ تہِ ہیٚکہِ کٲنٛسہِ خوٗن یِتھ، مگر گابرٕنۍ چھَنہٕ، اَمہِ چیٖزٕچ چھَنہٕ ضروٗرت کینٛہہ۔ مثلاً اگر أسۍ لداخٕچ کَتھ کَرو، سُہ چھُ ہاے آلٹِچوٗڈَس پٮ۪ٹھ، تَتہِ ہیٚکہِ کٲنٛسہِ نستہِ کِنۍ تہِ خوٗن یِتھ، کَنہٕ کِنۍ تہِ خوٗن یِتھ۔ تہٕ یہِ چھُ نیچرل پروسیس، اَتھ چھَنہٕ گابرنٕچ ضروٗرت کینٛہہ۔ جی بِلکُل ڈاکٹر صٲب، یِتھ کٔنۍ تۄہہِ فرمووُ زِ پارٹِکُلیٹ میٹرَس خٲطرٕ چھُنہٕ کانٛہہ سپیسِفِک آرگَن یُس زَن اَتھ سۭتۍ لٔڑِتھ ہیٚکہِ۔ بِلکُل چھُنہٕ کِہیٖنۍ۔ بلکہِ مایکرو آرگینِزم یِم زَن چھِ آسان، تَتھ باپَتھ چھِ اَسہِ سٲنۍ آرگَنز یِم زَن اَتھ سۭتۍ لٔڑِتھ چھِ ہٮ۪کان۔ سورس کیٛاہ چھُ روزان مایکرو آرگینِزم جِسمَس منٛز یِم زَن گژھان چھِ، تہٕ یِم کَتھ کَتھ آرگَنَس ہٮ۪کَن اَسہِ اِفیکٹ کٔرِتھ، کَتھ کَتھ؟ وٕچھِو، یُس اَسہِ مایکرو آرگینِزم آسان چھُ، اَتھ چھُ ناوٕے مٲنۍ تو تُہۍ، اگر کانٛہہ نفر گنٛدگی پھٔہلایہِ، ٹھیٖک۔ تَتہِ ہٮ۪کَن ایپیڈیمِک ڈِزیٖزز تہِ گٔژھِتھ، پینڈیمِک ڈِزیٖزز تہِ گٔژھِتھ۔ سارس کووِڈ-19 گوٚو کیٛاہ؟ اَمہِ برونٛٹھ اوس مرک، مِڈل ایٖسٹ ریسپِریٹری سِنڈروم، سُہ تہِ اوس یِہوٚے، سُہ تہِ اوس کورونا وایرسٕچ فیملی ہُنٛد اکھ حصہٕ اکھ اوس سُہ تہِ۔ بِلکُل۔ سو گنٛدگی ہُنٛد اگر أسۍ استعمال کرو، تَتھ منٛز چھُ گنٛدگی، اِنسان چھُنہٕ صاف سُتھر تھاوان پَنُن پان کینٛہہ۔ بِلکُل۔ تہٕ اَتہِ چھِ بیکٹیریاز تہِ گژھان، پولنز گژھان، سم ایروزولز، بایولجِکل میٹیٖریل، یہِ چھُ اِنسان پَتہٕ، یِم تہِ چھِ بَنان پَتہٕ ایئر بورن چھِ یِم تہِ بَنان۔ ییٚلہِ اِیر بورن یِم بَنے، ییٚلہِ یِم ایئر بورن گٔے، اِنسان تہِ چھُ روزان، چاہے سُہ پیدل آسہِ پَکان، چاہے سُہ بِہِتھ آسہِ آسان کُنہِ جایہِ، سُہ چھُ اِنہیل یِم روزان کَران۔ چاہے ٲس کہِ موسٹلی چھُ اَمیُک سورس نَستٕے، نَسہِ کِنی چھُ یہِ زیادٕ اِنہیل کَران یِم۔ بِلکُل۔ تہٕ یِم چھُ اَسہِ پانَس تام۔ مایکرو آرگینِزم واریاہَس حدس تام ہٮ۪کو أسۍ پانہٕ کنٹرول کٔرِتھ۔ سُہ گوٚو یِتھ کٔنۍ کہِ یوٗتاہ أسۍ پَنُن پان صاف شفاف تھاوو، تیوٗتاہ ہٮ۪کو أسۍ مایکرو آرگینِزمَس پٮ۪ٹھ کنٹرول کٔرِتھ۔ بِلکُل۔ تہٕ پارٹِکُلیٹ میٹرَس پٮ۪ٹھ ہٮ۪کو کُنہِ حدس تام کنٹرول أسۍ کٔرِتھ۔ الٹِمیٹ کنٹرول چھُنہٕ پاسِبل کینٛہہ، وۄنۍ گوٚو ہُتھ پٮ۪ٹھ ہٮ۪کو أسۍ سٮ۪ٹھاہ حدس تام کنٹرول کٔرِتھ۔ تَتھ چھِ ساینٹِفِک میتھڈس تہِ، کِتھ کٔنۍ چھُ کَرُن، ڈیلی چھُ سرٛان کَرُن، ٹُتھ برش چھُ دۄیہِ پھِرِ دۄہَس کَرُن، نَستہِ چھُ آب بَرُن۔ خۄدا صٲبَن چھُ اَسہِ بہتریٖن طریٖقہٕ دیُتمُت نماز پَرنُک طریٖقہٕ۔ أسۍ اگر أمِس مَس چھِ صاف کَران، اگر یِم پارٹِکُلیٹ میٹرز آسان چھِ کینٛہہ، اِوٕن اَمہِ کھۄتہٕ لۄکٕٹۍ تہِ آسان کینٛہہ، اَمیُک سایز چھُ 2 مایکرانز آسان، یُس زَن کورونا وایرسُک سایز چھُ آسان، سُہ چھُ اَمہِ کھۄتہٕ لۄکُٹ، سُہ چھُ 0.1 مایکران۔ سُہ چھُ 0.1 مایکران۔ مگر اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ چھِ أسۍ تَتھ میکینزمَس پٮ۪ٹھ کٲم کَران کہِ أسۍ ہٮ۪کو کورونا وایرس تام ہٮ۪کو أسۍ ٹریپ کٔرِتھ۔ سُہ تہِ ہٮ۪کو أسۍ کُنہِ حدس تام کنٹرول۔ تَتھ پٮ۪ٹھ یہِ مےٚ گۄڈَے تۄہہِ ووٚن، اَسہِ ٹیٖم اکھ سون ریسرچ اَتھ پٮ۪ٹھ کَران۔ اِنشاء اللہ تعالیٰ کینٛہہ نَتہٕ کینٛہہ میکینزم ہٮ۪تھ یِمو أسۍ واریاہ جلد۔ اِنشاء اللہ۔ نیکسٹ کالر جُڑے اَسہِ سۭتۍ، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ ہیلو۔ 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 جی، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام، پنُن اسمِ شریف ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ بہٕ چھُس عاقف ڈورو شاہباد پٮ۪ٹھ۔ جی، عاقف صٲب، تُہُنٛد استقبال چھُ پروگرامس منٛز۔ کیٛاہ چھُ یژھان زانُن ڈاکٹر صٲبس نِش؟ ڈاکٹر صٲبس چھُس بہٕ یژھان وَنُن، اِنڈور ایئر کالٹی کِتھ کٔنۍ ہٮ۪کو أسۍ ٹھیٖک تھٲیِتھ، گِوٕن اَور کشمیٖری سیٹِنٛگ؟ أسۍ چھِ جنرلی آسان لیئر میٹِنٛگ ہٕنٛدۍ۔ بیٚیہِ چھُ مےٚ بیٛاکھ سوال، گاڑِ منٛز چھِ أسۍ کران ایئر فریشنر یوٗز، تِم کۭتیاہ سیف چھِ یوٗز کرٕنۍ؟ جی، بِلکُل۔ جی، ڈاکٹر صٲب۔ عاقب صٲب، یہِ تۄہہِ گۄڈٕنیُک سوال کوٚر، ایئر کوالٹی مکانٕچ کِتھ کٔنۍ کرو أسۍ مینٹین؟ تَمیُک ووٚن مےٚ اوٗرۍ تہِ، شاید اگر تۄہہِ پروگرامس منٛز، بہٕ کرٕ بیٚیہِ سُہ رِپیٖٹ اَکہِ لَٹہِ، اوٗرۍ تہِ ووٚن سُہ مےٚ پروگرامس منٛز۔ یِم أسۍ طریٖقہٕ، ساینٹِفِک طریٖقہٕ اپناوان چھِنہٕ أسۍ کینٛہہ۔ ٹریڈِشنل میتھڈس چھِ أسۍ، مثلاً لژھُل آسہِ اَسہِ پکناوُن، سُہ تہِ دِمو یِتھَے کٔنۍ۔ یِم تَمہِ منٛز ذرات وۄتھان چھِ، ذرات یِم نیران چھِ، چاہے سُہ میٹِنگ پتہٕ ٲسۍتن، قٲلیٖن ٲسۍتن یا بیٚیہِ کینٛہہ ٲسۍتن، اگر أسۍ ویکیوٗم استعمال کرو نہٕ کینٛہہ یا پردن تہِ آسو لمان یِتھَے کٔنۍ وِدآوُٹ ساینٹِفِک میتھڈ یا صاف کرنہٕ بغٲرٕے، تَمہِ سۭتۍ ہٮ۪کن یِم پولیوٗٹنٹس واریاہس حدس تام بٔڑِتھ۔ اَسہِ آسہِ نہٕ پتہ کِہیٖنۍ أسۍ کۭتیاہ چھِ یِم اِنہیل کران۔ جی۔ نمبر 2 کوٚروٕ تۄہہِ سوال، یہِ حظ یہِ یُس أسۍ ایئر فریشنر چھِ کران، یہِ چھُ انتہٲیی مُضِر صحت خٲطرٕ، کیازِ کہِ یہِ چھُ ڈایریکٹ اِمپیکٹ کران لنگسن پٮ۪ٹھ۔ بِلکُل۔ اور یُس لنگسن پٮ۪ٹھ اِمپیکٹ کران چھُ، یہِ تہِ چھُ آسان، یِم تہِ چھِ آسان اکھ فارم اکھ پارٹِکُلیٹ میٹرٕچ۔ ٹھیٖک۔ کیازِ کہِ اَتھ چھُ پَنُن سایز آسان۔ ایگزیکٹلی۔ یہِ تہِ چھُ لنگسن پٮ۪ٹھ سٮ۪ٹھاہ مُضِر اثرات کران، بلکہِ چھِ اَمِچ لیئر بَنان پَتہٕ لنگسن پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن رحم، اگر أسۍ زیادٕ حدس منٛز یہِ استعمال کرو، جی۔ یِتھ کٔنۍ أسۍ سڑکہِ ترٛاوان چھِ ٹارمیک، ٹھیٖک۔ سُے ٹارمیک چھُ پَتہٕ، خۄدا تعالیٰ کٔرِن رحم، سانٮ۪ن لنگسن بَنان۔ بِلکُل، ایم کے بٹ صٲب جُڑے اَسہِ سۭتۍ فون لاینہِ پٮ۪ٹھ۔ دِلہِ پٮ۪ٹھ یِہُنٛد سوال بوزو، کیٛاہ چھُ؟ ہیلو۔ آداب۔ جی، آداب، ایم کے بٹ صاحب، استقبال آپ کا۔ ہاں، ایم کے بٹ، آداب، آداب۔ میں سن رہا تھا ڈاکٹر صاحب، جی۔ ڈاکٹر صاحب کو یہ ڈیٹیل میں بول رہے تھے، different kinds of how to save۔ میرے خیال میں ڈاکٹر صاحب، آج میں یہ کہنا چاہتا ہوں، because I am myself an environmentalist and social activist۔ Okay. یہ جو ہے نا، یہ ڈیفارسٹیشن اور اوزون لیئر پہلے ہی 33,000 کلومیٹر سے انٹارکٹیکا میں ہوا، سارا جو اوزون لیئر ہے وہ سارا اوپن ہو گیا، because there is no fresh air at all۔ آپ دیکھیے گلیشیئر وہاں نیچے جو 100 کلومیٹر تک بھی تھے، وہ بھی ڈاؤن ہو رہے ہیں، وہ بھی گلیشیئر ڈیزالو ہو رہے ہیں۔ آپ نے پرسوں ہی دیکھا ٹی وی میں، what is happening۔ ہماری جو پہلی ڈیولپمنٹ بھی ٹھیک ہے، ہم نے ڈیولپمنٹ نے کیا ہمیں خراب، we have become the artificial person now۔ جی۔ ہم تو چلتے ہیں، اٹھتے ہیں، بیٹھتے ہیں، جاتے ہیں، مگر man is now artificial۔ Everyone is artificial himself، because ایک تو ہماری اپنی کرنی ہے، دوسرا تو جو یہ فارسٹس ڈیفارسٹیشن کر رہے ہیں، پیٹ کرے، that was giving us fresh air, fresh environment, fresh۔ آپ دیکھیے انڈسٹریل پولیوشن، آپ دیکھو سٹیز میں کیا ہو رہا ہے، خود ریسپانسبل ایک انسان بھی ہے، گورنمنٹس تو ہے ہی، I am always talking the governments۔ Even آپ دیکھیے the industrial state, biggest Russia, this, I mean, United States and China and others, they don't care. They are making industrial 60,000 ایک سٹی میں ہے، ملٹی بلین کمپنیز، یہاں بھی ہے۔ آپ کبھی دیکھو سرینگر میں چھوٹے چھوٹے پودے، ان کے کتنی گند چڑھی ہوئی ہوتی ہے کناروں میں۔ پہلے in 10, 20, 30 years was fresh, everybody was happy go lucky, enjoy کر رہا تھا۔ آج دیکھیے، we are responsible, our governments are responsible, and we are not caring ourselves, and how can the government speak about us? آپ دیکھو کتنا دلی میں کیا ہو رہا ہے، کتنی پولیوشن ڈیز ہے، کتنے وہ دکھاتا ہے، 1040 ہو گیا، that is total cancer۔ 70% people of Delhi and this are cancerous in terms, but they don't know, they don't know، ان کو پتا ہی نہیں ہے ہمیں کینسر۔ یہ دو ریسپانسبلٹی we can't do, because جو پیڑ ہے وہ انسان کا ایک سانس ہے، آکسیجن۔ We have وہ سانس کو ہم نے جڑ سے ختم کیا۔ جی۔ ہمیں یہ ڈیزیز نہیں ہوں گے، کینسر نہیں ہوں گے، کیا ہوں گے؟ دس پیڑ جو تھا نا، دپان ان پوش تیٚلہِ ون پوش، it was Sheikh العالم، everybody was telling، تو یہی ہم نے کاٹے۔ This is a very, very negative aspect, because doctor صاحب نے بہت ڈیٹیل بولا، مائنیوٹلی، مگر جو لائٹ ہے، فلورا اینڈ فونا سن کا، وہ بھی ضروری ہے، that gives us life۔ بالکل۔ اگر سن نہیں ہوتا تو یہ سارا سسٹم، انسان کا سارا سسٹم ہی آٹومیٹک ہوتا ہے۔ It is sun and deforestation، وہ ہمارے لیے ایک لائف سیونگ تھا، مگر جو ختم ہوا اب، we are the responsible person, we are facing the troubles everywhere. Thank you. G, thank you so much M کے بٹ صاحب، اپنے ویلیوایبل ورڈز اور انفارمیشن ہمارے ساتھ شیئر کرنے کے لیے۔ Thank you but صاحب۔ آپ نے جیسے انڈسٹریلائزیشن کی بات کی، اگر ہم چائنا کی بات کریں گے تو 1954 میں وہاں پہ انڈسٹریل ریولوشن آیا۔ جی۔ اینڈ ہم نے 2011 میں دیکھا، Beijing was the most polluted city in the world. Okay. That is because of industrialization. وہ تو ہم نے پہلے بھی بات کی اس کے اوپر۔ بالکل۔ انڈسٹریلائزیشن ہو گئی، but we don't adopt the scientific methods. اس کو کنٹرول کیسے کیا جائے؟ Now I am talking about how we can control it. Exactly. اس کو کنٹرول کرنا پڑے گا۔ ڈیفارسٹریشن، یہ بالکل صحیح کہہ رہے ہیں، ڈیفارسٹریشن ہو گئی ہے۔ ہم نے نیچرل ریسورسز کو بالکل ایلیمینیٹ کیا ہے، ختم کیا ہے۔ And when we work against the nature, nature will work against us. Exactly. These are the consequences. So یہ ہمیں فیس کرنا پڑے گا۔ جی۔ بٹ ابھی پریزنٹ کیا ہے، ہمیں وہ دیکھنا پڑے گا، ہمیں اس کو ایڈریس کرنا پڑے گا۔ بھئی، اگر یہ چیز ہے، پارٹیکولیٹ میٹر ہے، انسان کو یہ برباد کر رہا ہے، تباہ کر رہا ہے، تو اس کے لیے کچھ نہ کچھ میکانزم ہونا چاہیے۔ اب تو ایفوریسٹریشن، وہ تو میں نے پہلے بھی کہا، ہر ایک گھر کو جہاں پاسیبل ہو، بالکل۔ ہر ایک کو پلانٹیشن کرنی چاہیے گھر پہ۔ ایگزیکٹلی۔ ایون انڈور، آج کل انڈور پلانٹس بھی اویلیبل ہے، انڈور پلانٹ رکھنے چاہیے گھروں کے اندر، آؤٹ ڈور وہ پلانٹس گھروں کے اندر رکھنے چاہیے۔ بالکل۔ بٹ پارٹیکولیٹ میٹر کا آپ کرو گے کیا؟ That is not possible. آپ آرگن بھی کوئی نہیں ہے جو اس کو ڈیفینڈ کر سکتا ہے۔ ایگزیکٹلی۔ جیسے میں نے repeatedly, I am saying the same thing, but this is the need of the hour. یہ لوگوں کو سمجھ لینا چاہیے، بالکل۔ کہ پارٹیکولیٹ میٹر کے لیے کوئی یہ آرگن ہے ہی نہیں جو اس کو ڈیفینڈ کر کے ہمیں بچا سکتا ہے۔ بلکہ کچھ ایسے اقدامات ہیں جو ہمیں جیسے انہوں نے اوزون کی بات کی، اوزون بھی، سلفر ڈائی آکسائیڈ بھی ہے، نائٹروجن ڈائی آکسائیڈ بھی ہے۔ جی۔ These are also toxic gases. ان کا کیا کیا جائے؟ O3، ozone تو ہے ہی، بالکل۔ That too is toxic, but industries میں یوز ہو رہا ہے وہ، یہ سلفر ڈائی انڈسٹریز میں یوز ہو رہا ہے، کیا کرے کہیں؟ اسی لیے ہم نے دیکھا کہیں بلاسٹ ہو گیا، it was a factory جہاں پہ یہ نائٹروجن ڈائی آکسائیڈ بن رہا ہے جی۔ جی، تو وہاں پہ آپ دیکھیے لوگ ہنڈریڈز میں ڈیتھ ہو جاتی ہے ان کی۔ تو کیا کرے؟ جس چیز پہ ہمارا کنٹرول ہے نہیں، اس میں ہم کیا کر سکتے ہیں؟ بالکل۔ ہمارا کنٹرول تو اس پہ ہے نہیں۔ Exactly. Because this is a global problem. This, in fact, rather I should say, this is a global health emergency right now. This particulate matter is a global health emergency. Okay. And 8.4%، جیسے میں نے آپ کو پہلے بھی کہا ہے، 8.4% لوگ مر جاتے ہیں because of this contaminated air. بالکل ڈاکٹر صاحب، پچھلے کئی سالوں سے ہم دیکھ رہے ہیں کہ پریمیچور ڈیتھس ہو رہے ہیں، تو پریمیچور ڈیتھ کا کچھ کنیکشن ہے، ہم بولیں گے، لائک جو ہوا کی آلودگی ہے؟ بالکل ہے جی۔ اس کے ساتھ کوئی ایسا کنیکشن کہ پریمیچور ڈیتھس اتنے سارے کیوں ہو رہے ہیں؟ پریمیچور ڈیتھ، جیسے میں نے آپ کو پہلے بھی کہا ہے، میں جموں کشمیر کی پہلے بات کروں گا، because we are residing here. پہلے میں یہاں 238,000 people we lose in J&K, in Ladakh in 2019. کوئی بہت زیادہ پرانا ڈیٹا نہیں ہے۔ ٹھیک۔ It is all because of contaminated air. Premature deaths ہو گئی ہے۔ اوکے۔ کسی کو لنگ کینسر ہو گیا ہے، کسی کو ہارٹ ڈیزیز ہو گئی ہے، کسی کو LBB ہو گیا ہے، جی۔ کسی کو رینل فیلئر ہو گیا، کسی کو کچھ نہ کچھ ہو گیا، but at the end of the day جب اس کا انالیسس کیا جاتا تھا، جی۔ وہ وہاں سے ہمیں یہی پتا چلا کہ بھئی یہ جو مر گیا ہے، it died because of contaminated, polluted air. جی، یہ جو پارٹیکولیٹ میٹر PM 2.5 اس نے اتنی کوانٹٹی میں لیا ہے جو کہ بیئر نہیں کر سکا۔ The result is کہ وہ سامنے ہے، لنگس کا بالکل ٹارمیک بنا ہوا تھا۔ سو there is نو علاج، کوئی علاج نہیں ہے۔ جی۔ سب لنگس کے پورز کے تھرو کچھ آکسیجن بھی نہیں جا سکتا ہے ان کو۔ اگر ہم پھر آکسیجن کے مشین پہ بھی، کانسنٹریٹر پہ بھی رکھیں گے، نو فن، کوئی ریسپونڈ نہیں کرتے ہیں۔ Even if we can put them on the ventilator also, کوئی ریسپانس نہیں ہے اس کا، کوئی، they will not respond at all. اس لیے پریمیچور ڈیتھس ہوتی ہیں۔ اینڈ اپروکسیمیشن از کہ 2 لاکھ، ناردرن انڈیا کی بات میں کر رہا ہوں، 248,000، these are exposed to 2 crore 48 lakh people are exposed to PM 2.5. Exactly. سو اگر ہم نے اقدامات ابھی نہیں کیے تو we have to کہیں نہ کہیں ہمیں انیشیٹو لینے کی ضرورت ہے، تاکہ جو کوالٹی آف لائف ہے وہ ہم جی۔ کوالٹی آف لائف جس کو ہم کہیں گے، quality of life is no more. مجھے نہیں لگتا آج کل کوالٹی آف لائف ہمیں پتا ہے۔ بالکل۔ بہرحال ڈاکٹر صٲب، پروگرامُک وقت سپدیوان، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سٲنۍ دعوت آز قبوٗل کرنہٕ باپتھ۔ جزاک اللہ۔ ییٖژاہ رٕژ زانکٲری اَسہِ تہٕ بیٚیہِ سانٮ۪ن ناظریٖنن دِنہٕ باپتھ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد تہِ، تۄہہِ دیُتوٕ موقعہٕ کَتھ کرنہٕ خٲطرٕ۔ جزاک اللہ، شُکریہ۔ ناظریٖن، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ وٕنیُک تام سون پروگرام وٕچھنہٕ باپتھ تہٕ یَتھ پروگرامَس منٛز شرکت کرنہٕ باپتھ۔ انشاءاللہ آیِندٕ سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات أکِس نٔیِس موضوٗعس، نٔیِس مہمانَس سۭتۍ۔ توٚتَن تام تھٲیِو پننہِ صحتُک خیال۔ تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔